ناظرین، سامعین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پہلے میں معذرت چاہتا ہوں کہ اگلے ہفتے ہم نے اپنے ایک شخصیت اور ایک ملاقات کا جو ہمارا سلسلہ چلتا تھا، اس میں کچھ پرابلمز آنے کی وجہ سے ہم پچھلے ہفتے آپ کے سامنے پیش نہیں ہو سکے، اس کے لیے میں معذرت چاہتا ہوں۔ تو میں ظفر احمد بٹ آج پھر سے ایک شخصیت اور ایک ملاقات کے سلسلہ وار پروگرام میں آپ سب کا خیر مقدم کرتا ہوں۔ آج کے ہمارے مہمان ہیں یہاں محمد عمران صاحب، محمد عمران ڈار صاحب۔ بیسیکلی وہ لال بازار کے رہنے والے ہیں اور ہمارے ہیومن ریسرچ جو فاؤنڈیشن ہے اس کے پریزیڈنٹ ہیں۔ اور دوسرے ہمارے محترم محمد ایوب پنڈت صاحب ہیں، وہ بھی ریسرچ میں ہے، صوفیت کی ریسرچ میں ہے اور مولوی فاضل ہے اور وہ پاپور سے تعلق رکھتے ہیں۔ آج کا مدعا اور مقصد جو ہمارا ہے وہ صرف ینگ جنریشن جو ہماری ہے، ینگ جنریشن کے ساتھ ہماری یہ ڈسکشن ہو جائے گی۔ مسئلہ ڈسکشن کا ہے۔ آج کی بات جو ہے وہ ڈبیٹ پہ ہو جائے گی۔ انشاءاللہ الرحمن ہم چاہیں گے کہ خاص کر میں اپنے جوان جو ہمارے ینگ کیڈر ہے، جو تصوف میں دلچسپی رکھتے ہیں، ان کے لیے شاید کسی راہ تک یہ مشعل راہ بھی بن سکتا ہے، کیونکہ ہمارا پروگرام ہی ایسا ہے کہ ہم اپنا نیا نیا کچھ آپ سب سے شیئر کرنا چاہتے ہیں۔ جن جن شخصیات سے ہم ملتے ہیں وہ آپ سے ہم شیئر کرنا چاہتے ہیں، اور مجھے یقین ہے آپ کو ہمارے پروگرام پسند بھی آتے ہوں گے۔ تو اس کے لیے ہمیں آپ کا پورا تعاون اور سپورٹ چاہیے تاکہ ہم روز بروز ایک نیا قدم اٹھا سکیں۔ اور اس لیے آپ سے میں ریکویسٹ کروں گا کہ ہمارا جو یہ گفٹ آف صوفیت کا جو یوٹیوب چینل ہے، آپ اس کو سبسکرائب کریں اور آنے والے ایپیسوڈز کو آپ بھرپور مزہ لے لیں اور ہماری جو تصوف کی بات ہے وہ آپ تک پہنچے۔ چلو، انشاءاللہ الرحمن، اسہِ برونٛٹھ کنہِ جُڑے اسہِ سۭتۍ حظ محمد عمران صٲب، محمد عمران ڈار صٲب، یِم لال بازرٕ روزان چھِ، محمد ایوب پنڈت صٲب، یِم تہِ جُڑے اسہِ برونٛٹھ کنہِ۔ تۄہہِ چھُو یتھ پروگرامس سٲنِس منٛز اکھ مُلاقات اکھ شخصیتس منٛز حظ خیر مقدم۔ مُدعا تہٕ مقصد چھُ تۄہہِ پَے کہِ اکھ شخصیت اکھ مُلاقاتُک یُس اسہِ یہِ سیٖریٖز اکھ چالوٗ کٔر، یۄس گفٹ آف صوفیتس پٮ۪ٹھ اپلوڈ چھِ گژھان حظ، امیُک مُدعا تہٕ مقصد چھُ اسہِ صرف اکوے چیٖز کہِ یُس سانہِ کٔشیٖرِ منٛز تصوف، صوفیت یا باقٕے چیٖز چھُ، اتھ بارس منٛز کرو أسۍ گُفت شنید، تاکہِ یُس خاص کر سون ینگ جنریشن چھِ، أسۍ تہِ چھِ ماشاء اللہ، تُہۍ تہِ چھِو حظ اَسہِ ینگ، یِم چھِ پریزیڈنٹ ہیومن ریسرچ فاؤنڈیشنس حظ، یِم چھِ مولوی فاضل، پنڈت صٲب چھِ مولوی فاضل روٗدمٕتۍ حظ۔ تہٕ یِمن سۭتۍ تہِ کرو اتھ بارس منٛز کتھ کہِ تصوف یُس چیٖز چھُ، یہِ کیٛاہ چیٖزا چھُ، یہِ کِتھ پٲٹھۍ آو حظ یور، باقٕے چیٖز اتھ بارس منٛز کرو أسۍ سوال جواب تہِ کرو۔ بیٚیہِ وٕچھو أسۍ حظ اَسہِ کیٛاہ گژھِ اَمہِ سۭتۍ حظ، بینِفِٹٕس کیٛاہ واتَن سانٮ۪ن جوانَن، کیٛاہ واتَن بینِفِٹ۔ گۄڈٕنیُک کَتھ کَرو أسۍ پنڈت صٲبَس سۭتۍ حظ، ایوب صٲبَس سۭتۍ، کہِ سٲنِس معاشرَس منٛز چھُ اَکھ سُہ نظامہ اَکھ کہِ یَتھ أسۍ وَنان چھِ، نظامٕے یوت چھُنہٕ یہِ کینٛہہ، یہِ چھِ اَکھ بُنیاد سٲنۍ حظ، یَتھ أسۍ وَنان چھِ تصوف۔ ٹھیٖک حظ۔ یَتھ تصوفَس منٛز یِنہٕ خٲطرٕ چھُ ساروی کھۄتہٕ اِمپاٹَنٕس یِوان دِنہٕ کہِ اِنسان گژھِ مُرشِد کَرُن۔ صحیح۔ مُرشِد میٖنٕز یعنی کہِ ٹیٖچَر، یُس ٹیٖچَر اَسہِ ہیٚچھناوِ، یعنی کہِ یہِ چھُنہٕ اَسہِ تصوفَسٕے یوت منٛز کینٛہہ، چاہے أسۍ سکوٗل گژھو، چاہے أسۍ گَرَس منٛز آسو، ہر کُنہِ چیٖزَس چھُ آسان أکِس بَچَس چھُ ضروٗرت اَکھ اُستاد اَکھ، ییٚمِس سۭتۍ سُہ یُس تٔمۍ سُنٛد فیوٗچر پٕلانِنٛگ آسہِ، یُس تٔمِس منٛز باقٕے آوُٹ پُٹس آسَن، یہِ ہیٚچھِ سُہ۔ گۄڈٕنِچی ضروٗرت چھِ کَتھ وَننٕچ حظ زِ ایوب صٲب، اَکھ مُرشِد سُنٛد رول، اَکھ مُرشِد سٕنٛز اِمپاٹَنٕس کیٛاہ چھِ أکِس طٲلبَس خٲطرٕ حظ؟ صحیح کَتھ حظ چھِ حظ، تۄہہِ کوٚروٕ سوال حظ، مُرشِد بُنیاد چھِ کیٛاہ اَمِچ حظ؟ تۄہہِ ووٚنوُ پانَے حظ، ظٲہری اگر سکوٗل بَچہِ سوزون أسۍ، أمِس چھِ ٹیٖچَر سٕنٛز ضروٗرت۔ مگر بذاتِ خود یُس یہِ ظٲہری چھُ، بَچہِ سوزون سکوٗل، یہِ ہیٚکہِ ظٲہری ہیٚچھِتھ حظ، یہِ ہیٚکہِ پَگاہ ظٲہری، مطلب، اَمچی تعلیٖم دِتھ حظ۔ مگر مین مقصد، یۄس بُنیاد چھِ اِنسان سٕنٛز، مُرشِد چھُ کیٛاہ؟ مُرشِد آسہِ اَکھ، واریاہ ہٮ۪کَن ٲسِتھ حظ۔ مُرشِد چھُ کیٛاہ؟ گۄڈٕ چھُ اَمیُک لفظی معنی وٕچھُن، چھُ کیٛاہ یہِ مُرشِد؟ زبٲنۍ زبٲنۍ چھِ أسۍ سٲری دَپان مُرشِد چھُ۔ گوٚو مُرشِد ہیوٚک أسۍ عام، اگر کٲنٛسہِ پیٖر تہِ اوس، تٔمِس تہِ وَنو أسۍ مُرشِد۔ گوٚو یہِ چھُ سُہ صِفتہ یُس أکِس نِش آسہِ۔ مُرشِد معنی چھُ حظ ییٚمِس نِش تمام وَتہٕ، تمام راز اوٚپُن آسَن، یُس اَمہِ وَتیُک محرم آسہِ، یُس محرمِ راز آسہِ اَمہِ وَتہِ ہُنٛد۔ طٲلب ییٚلہِ مُرشِدَس نِش گژھِ، أمِس نِش گٔژھ سۄ آیڈٮ۪نٹی میلٕنۍ کہِ بہٕ آوُس کٔمِس نِش، میٲنۍ یۄس حقیٖقت چھِ، بہٕ کَمہِ موٗجوٗب آوُس أمِس نِش۔ گوٚو أمِس نِش گژھِ یہِ آشکار گژھٕنۍ۔ مُرشِدُکُے معنی چھُ کہِ ییٚلہِ طٲلب مُرشِدَس نِش گژھِ، یہِ أمِس وَنہِ کینٛہہ یا نظر کَرٮ۪س، مگر ییٚلہِ أمۍ سٕنٛز بُنیاد مُکمل آسہِ، اَمہِ وَتہِ ہٕنٛز، مطلب، یُس مقصد تہٕ مُدعا آسہِ، یہِ مُکمل آسہِ، ییٚلہِ أمِس باوَتھ کَرِ أمِس طٲلبَس، أمِس باسہِ، أمِس نِش گوٚژھ نیرُن یہِ، بذاتِ خود گوٚژھ پَتہٕ یہِ طٲلبَس نِش نیرُن۔ مُرشِد سٕنٛز کٲم چھِ پہچان دِنۍ۔ طٲلب گوٚژھ تَمے آسُن، أمِس گٔژھ پہچان تَگٕنۍ کَرٕنۍ، نہ یہِ چھُ کیٛاہ۔ مُرشِدُے یوت چھُنہٕ لفظ، مُرشِدِ کٲمِل۔ اَکھ چھُ مُرشِد، بیٚیہِ چھُ کٲمِل۔ زٕ لفظ چھِ یِم۔ گوٚو اَکھ اگر مُرشِد، 2 منٹ کے لیے بہٕ وَنو تۄہہِ، تُہۍ چھِو مُرشِد، تُہۍ چھِو مےٚ مُرشِد، تۄہہِ کوٚروٕ مےٚ کُنہِ کَتھِ ہٕنٛز باوَتھ، بہٕ ہٮ۪کہٕ تیٚلہِ ؤنِتھ ییٚلہِ مےٚ نِش تہِ گوٚمُت آسہِ۔ تۄہہِ ووٚنوٕ پننہِ دہنہٕ مےٚ کینٛہہ، ییٚلہِ مےٚ نِش تہِ گوٚمُت آسہِ، تیٚلہِ ہٮ۪کہٕ بہٕ یہِ تۄہہِ نِش آشکار کٔرِتھ، تیٚلہِ ہیٚکہِ یہِ بیٚیِس نِش وٲتِتھ۔ مُکمل یُس لفظ مُرشِد پتہٕ چھُ یِوان مُرشِدِ کٲمِل۔ کٲمِل چھُ کیٛاہ؟ گوٚو یُس مُکمل آسہِ۔ اوکے۔ یُس مُکمل آسہِ، یُس اول تہِ آسہِ، ٲخٕر تہِ آسہِ۔ مُرشِد معنی گوٚو مطلب، بہٕ چھُس حظ، بہٕ گوٚوُس زَن مُرشِدَس نِش۔ مےٚ چھُ بُنیٲدی یۄس مےٚ مطلب تعلیٖم چھِ پٔرمٕژ، ظٲہری، یِتھ کٔنۍ تۄہہِ گۄڈٕنِچ سوال کوٚروٕ، ظٲہری ٹیٖچر چھُ ضروٗری، مطلب ساینس چھُ، اردوٗ چھُ یا قرآن چھُ، ظٲہری ٹیٖچر اُستاد چھُ ضروٗرت۔ بہٕ گوٚوُس، مگر یوٚتام بہٕ پَکان اوسُس، یہِ بہٕ ژھانٛڈان اوسُس، تہِ میلیو نہٕ۔ مگر ییٚلہِ بہٕ اَتھ، یُس تۄہہِ نۄقطہٕ ووٚنوٕ مُرشِد، ٹیٖچر چھُ ہر کانٛہہ، ظٲہری یُس ٹیٖچر چھُ، مگر أمۍ سُنٛد نظریہ، أمۍ سُنٛد مقصد چھُ ظٲہری کِتابہِ پٮ۪ٹھ فوکس۔ جی۔ مگر یُس یہِ مُرشِد چھُ، أمۍ سُنٛد فوکس چھُنہٕ اَتھ پٮ۪ٹھ، أمۍ سُنٛد فوکس چھُ ییٚتہِ پٮ۪ٹھ یہِ آمُت چھُ، اوکے۔ ییٚتہِ پٮ۪ٹھ أمۍ سُنٛد بُنیاد چھُ۔ بذاتِ خود بہٕ تہِ گوٚوُس، مےٚ تہِ ییٚلہِ نظر تَتھ پٮ۪ٹھ پیٚیہِ، تٔمۍ کٔر باوَتھ۔ ییٚلہِ مےٚ تۄکُن وُچھ، نہ میٲنۍ بُنیاد چھِ کیٛاہ، میٲنۍ اصلیت چھِ کیٛاہ، بہٕ کَمہِ موٗجوٗب آوُس یور، تَمہِ خٲطرٕ چھُ مُرشِد حظ ضروٗری۔ قرآنس منٛز چھا اَسہِ مُرشِد سُنٛد حوالہٕ حظ؟ مُرشِد سُنٛد حوالہٕ چھُ قرآنِ کریٖمس منٛز حظ باضٲبطہٕ۔ مطلب علمن دِژ دٔلیٖل۔ نبی پاک صلی اللہ علیہ وسلم، تۄہہِ کُن رہبر بٔنِتھ۔ مگر وۄنۍ چھِ دٔلیٖل حظ، "واعلموا ان فیکم رسول اللہ"۔ بالکل۔ یہ جان لو، رسول اللہ تم میں ہیں۔ یہِ نہٕ کینٛہہ اوس یا آسہِ۔ "واعلموا ان فیکم رسول اللہ"۔ بالکل۔ یہ جان لو، رسول اللہ آپ میں ہیں۔ گوٚو یہِ چھُ بُنیاد۔ ییٚلہِ أسۍ چھِ، گوٚو اَسہِ منٛز چھُ، مگر پہچان چھِ۔ بالکل۔ پہچان کرناوَن وول گوٚژھ پیوٚن اَتھ۔ اوکے۔ اگر قرآن چھُ واضح، "واعلموا ان فیکم رسول اللہ"، یہ جان لو آپ میں ہیں۔ یہِ چھُنہٕ پٔتِم، ماضی چھُنہٕ یہِ، بالکل۔ گوٚو یہِ چھِ حالٕچ کَتھ۔ رائٹ۔ ابھی بھی ہیں۔ مگر اَتھ پٮ۪ٹھ چھُ غور خوض کَرُن ضروٗری۔ صحیح۔ قرآن تہِ اوس کَمہِ موٗجوٗب؟ یہِ تہِ اوس غور خوض۔ صحیح۔ یہِ اوس نہٕ پَرنُے یوت۔ بالکل۔ رَژھِ ہنا گوٚژھ پانَس اگر آمتاو لَگہِ ہا، یہِ تَرِ ہا فِکرِ۔ صحیح۔ اگر ظٲہری تٮ۪نٛگُل پیٚیہِ ظٲہِر کِس وجوٗدَس، تَتُر چھُ سٲرسٕے وجوٗدَس وَسان۔ یِتھَے کٔنۍ اگر طٲلب مُرشِدَس نِش گژھِ، أمِس ییٚلہِ یہِ تٮ۪نٛگُل پیٚیہِ، یہِ ظٲہری وجوٗد یُس چھُ، أمِس نِش گژھِ آشکار، نہ بہٕ آوُس کَمہِ موٗجوٗب، بالکل۔ میون مقصد کیٛاہ اوس، نَتہٕ یُس یہِ وجوٗد چھُ، یہِ چھُ اشرف المخلوقات، یہِ چھُ خاص۔ بالکل۔ عام چھُنہٕ یہِ، رائٹ۔ نَتہٕ چھُ ظٲہری چھُ چارپا چھُ، دٔرِنٛدٕ چھُ، پٔرِنٛدٕ چھُ، یہِ تہِ کینٛہہ چھُ، یہِ تہِ آو قۄدرت سۭتی، مگر ییٚمِس دِتُکھ سُہ لقب، ییٚمِس چھُ وَنان اشرف المخلوقات، أمۍ سٕنٛز پہچان گژھِ کِتھ کٔنۍ؟ گوٚو اَمہِ خٲطرٕ چھُ مُرشِد کُنہِ تہِ حالتس منٛز ضروٗری۔ مُرشِد کرنہٕ برونٛٹھ اگرے اکھ ٹیٖچر، یعنی کہِ ٹیٖچرس نِش اکھ سٹوٗڈنٹ گژھان چھُ، اکھ سٹوٗڈنٹ اکھ، یہِ چھُ مطلب سٹوٗڈنٹ چھُ گژھان پننِس ٹیٖچرس نِش حظ، صحیح۔ یا یتھ أسۍ ونو طٲلب چھُ گژھان مُرشِدس نِش۔ مُرشِدس منٛز کۄس پہچان چھِ آسان امہِ وِزِ کہِ سُہ پرٛزناوِ أمِس طٲلبہٕ سٕنٛز آیڈنٹی کہِ یہِ چھُ اتھ لایق بنیومُت؟ صحیح۔ یہِ کِتھ پٲٹھۍ ہیٚکہِ پرٛزنٲوِتھ حظ؟ مطلب تۄہہِ توٚروٕ شاید میون سوال حظ فِکرِ۔ صحیح۔ مطلب مُرشِدس نِش گژھنہٕ برونٛٹھ ییٚمہِ وِزِ أکِس سٹوٗڈنٹس أکِس تشبس چھُ روزان کہِ بہٕ ہیٚچھِ ہا یہِ چیٖز، مگر ٹیٖچرس منٛز کۄس آیڈنٹی چھِ میلان کہِ یہِ چھُ اتھ لایق گوٚمُت؟ صحیح کتھ حظ چھِ، تۄہہِ ووٚنوٕ یہِ سوال، آیڈنٹی کیٛاہ آسہِ مُرشِدس نِش؟ گوٚو بذاتِ خود بہٕ چھُس ییٚمہِ نظرِ وٕچھان، یۄس ظٲہری چشم چھِ مےٚ۔ یُس مُرشِد آسہِ، تٔمِس چھُ ظٲہری وجوٗد، میانہِ حساب آسان۔ یِتھ کٔنۍ اورٕ آسہِ وجوٗد، تِتھ کٔنۍ آسہِ یورٕ تہِ وجوٗد۔ مگر أمۍ سٕنٛدِس دہنس، أمۍ سٕنٛزِ نظرِ، تَتھ چھُ الگ اکھ صفت آسان۔ اَتھ گۄڈٕنٮ۪تھ کَرٕ بہٕ تُہٕنٛز کَتھ رُکاو بہٕ۔ تۄہہِ ووٚنوٕ تٔمِس منٛز گژھِ آسُن، سُہ گژھِ پہچان آسٕنۍ۔ صحیح کَتھ حظ۔ مگر پہچان آسنہٕ خٲطرٕ اگر أسۍ عامَس منٛز یہِ کَتھ وَنو، صحیح حظ۔ یہِ کِتھ پٲٹھۍ پہچانہِ أمِس؟ مرشدس حظ؟ بِلکُل، مرشدس۔ بِلکُل۔ گۄڈٕنِچ کَتھ چھِ، یۄس بظٲہِر حدیث چھُ، "من عرف نفسہ فقد عرف ربہ"۔ ییٚمۍ نفس پرٛزنو، تٔمۍ پرٛزنو، بِلکُل، خۄدا۔ گوٚو بذاتِ خود یُس یہِ سسٹم چھُ، یہِ چھُ نفسہٕ سۭتی۔ یُس یہِ سسٹم چھُ، یہِ چھُ نفسہٕ سۭتی۔ ظٲہری وَنہٕ بہٕ، یُس یہِ سسٹم چھُ، یہِ چھُ نفسہٕ سۭتی۔ مگر اَمہِ نفسُک مٲلِک آسہِ کانٛہہ، ییٚمِس نِش کنٹرول آسہِ۔ گوٚو بذاتِ خود تۄہہِ کوٚروٕ سوال حظ، أمِس کۄس پہچان آسہِ؟ اگر یہِ أمِس نِش گژھِ، أمِس کۄس پہچان آسہِ؟ طٲلبَس ہیٚکہِ نہٕ پہچان ٲسِتھ، أمِس ہیٚکہِ محسوٗس ٲسِتھ۔ محسوٗس ہیٚکہِ أمِس ٲسِتھ۔ یعنی کہِ فیٖلِنٛگ، یَتھ وَنان۔ فیٖلِنٛگ ہیٚکہِ أمِس ٲسِتھ حظ۔ أمِس آسہِ نہٕ سۄ نظر، أمِس چھُ محسوٗس، مُشکہٕ سۭتۍ چھُ واتان یہِ کُنہِ جایہِ۔ اکھ رژھا۔ عمران صٲب، تُہۍ چھِو ساینسس سۭتۍ تہِ وابستگی تھاوان حظ، تۄہہِ چھُو اتھ بارس منٛز حظ تحقیٖق تہِ واریاہ کینٛہہ کوٚرمُت حظ، تۄہہِ چھو رایٹِنٛگ تہِ کینٛہہ کِتاب تہِ چھو تۄہہِ بنٲومٕژ حظ ساینس۔ اتھ بارس منٛز کیٛاہ چھُ تُہُنٛد خیال حظ، یُس یہِ محسوٗسٕچ کتھ کٔر ایوٗب صٲبن؟ ییٚتٮ۪ن کرٕ بہٕ عرض گۄڈٕنٮ۪تھ پننٮ۪ن، تۄہہِ یِم تُہٕنٛدۍ آڈینس چھِ، کہِ أسۍ چھِ وٕنہِ ہیٚچھنہٕ کِس لٔرنِنٛگ پرٛوسیسَس منٛزٕے چھِ، تہٕ یۄس ییٚتٮ۪ن کَتھ تہِ کَرو أسۍ، ہو سکتا ہے اَتھ منٛز آسہِ نہٕ تیوٗتاہ وسیع تحقیٖق کینٛہہ، مگر ہیٚچھنٕچ کوٗشِش چھِ أسۍ کَران، تہٕ اَتھ منٛز چھِ أسۍ لٔرنِنٛگ پرٛوسیسَس منٛزٕے أسۍ وٕنہِ۔ تہٕ ییٚتٮ۪ن وٕنکیٚنَس تۄہہِ کَتھ کٔروٕ زِ مُرشِد تہٕ طٲلبہٕ سٕنٛدِس بارَس منٛز، اَتٮ۪ن اگر غور کَرو کہِ ییٚتہِ پٮ۪ٹھ یہِ اِنسان ماجہِ نِش تھَنہٕ چھُ پٮ۪وان، تہٕ پَتہٕ چھُ یہِ ڈیولپ گژھان وارٕ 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 وارٕ۔ أمِس منٛز چھُ یوٚتام أسۍ ساینسی رِسٔرٕچ چھِ وٕچھان یا پنٛنِس کٲنٛسہِ پیٖر فقیٖرَس نِش تہِ چھِ گژھان، کہِ أمِس منٛز چھِ واریاہ ڈیولپمٮ۪نٛٹٕس یِوان، واریاہ چینٛج چھِ أمِس منٛز یِوان وارٕ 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 وارٕ، سٹیپ باے سٹیپ۔ تہٕ پَتہٕ چھُ یہِ ڈِفرَنٛٹ مذہبٕکۍ لُکھ، أسۍ کَرو ییٚتٮ۪ن بٔنی نوع اِنسان سٕنٛزٕے کَتھ، یہِ چھُ پَتہٕ تلاشَس منٛز لَگان۔ أمِس چھَنہٕ پَنٕنۍ صحیح آیڈٮ۪نٹی مِلان پانَس منٛز کِہیٖنۍ۔ تہٕ پَتہٕ چھُ یَژھان یہِ ژھانٛڈان، یہِ چھُ دَپان، مےٚ مِلہِ کانٛہہ سپرِچُوَل لیٖڈَر ژھانٛڈان بہٕ، کانٛہہ اُستاد ژھانٛڈان بہٕ، ییٚمِس تُہۍ ییٚتٮ۪ن مُرشِدُک کوٚروٕ تۄہہِ ڈِسکشَن وٕنی، بہٕ ژھانٛڈان کانٛہہ مُرشِد یُس مےٚ اَمِچ میٛٲنۍ پہچان مےٚ ہایہِ۔ تہٕ گژھان چھُ یہِ پَتہٕ واریاہَن لُکَن نِش۔ مگر بیسِکلی یوٚتام نہٕ اَسہِ تٔمِس اِنسانَس نِش واتو، ییٚمِس وٕچھِتھ أمِس پَنٕنۍ رِیَلایزیشَن گژھِ پنٛنہِ سیلفٕچ۔ کیٛازِکہِ تۄہہِ کٔروٕ وٕنی کَتھ کہِ مُرشِدَس ہیٚکیٛاہ یہِ پہچٲنِتھ؟ فٔسٹ آف آل، یوٚتام نہٕ یہِ چھُ آمتُے گۄڈٕنٮ۪تھ، یوٚتام أسۍ وٕچھان چھِ ہیوٗمَن باڈی چھِ آمتٕے، أمِس چھِ وَنٲنی أسۍ، یہِ چھِ اِنسٲنی باڈی چھِ یہِ، مگر چھُ اَتھ منٛز اینِمٕل نیچَر تہِ۔ یہِ چھُ وِد اینِمٕل نیچَر یہِ آمُت۔ أسۍ ہٮ۪کو نہٕ ڈِفرَنٕس کٔرِتھ کہِ اَکھ ییٚتٮ۪ن أسۍ اِنسان سٕنٛز کَتھ کَرو، أسۍ ہٮ۪کو نہٕ ؤنِتھ، اَسہِ چھُ گۄڈٕ فرق کَرٕنۍ کہِ أکِس جانوَرَس تہٕ أکِس اِنسانَس منٛز کیٛاہ فرق چھِ۔ رایٹ۔ ہیوِنٛگ دِس باڈی، یۄس اَسہِ فِزِکَل باڈی چھِ یہِ، یِم چیٖز یَتھ منٛز چھِ ریسپایریٹری سِسٹَم، نیوٗرالجی چھُ، کَمپٕلیٖٹ کَمنِکیشَن چھِ ہیٚرِ بۄن گژھان، یہِ چھُ أکِس عام جانوَرَس منٛز تہِ گژھان۔ رایٹ۔ مگر ییٚتٮ۪ن أسۍ وٕچھو، قرآنَس منٛز تہِ آو لیکھنہٕ، أمِس، یہِ ہسا بَنوو مےٚ نوبلیسٹ، یہِ ہسا بَنوو مےٚ اشرف المخلوقات۔ گوٚو، ییٚمِس اِنسانَس اَمیُک ہٮ۪س لَگہِ، تلاش لَگہِ، گوٚو، تٔمِس آسہِ ضروٗری گۄڈٕ پنٛنِس نفسَس پٮ۪ٹھ نظر پیٚمٕژ۔ تٔمِس آسہِ زارٕ گوٚمُت، نہ، مےٚ منٛز چھِ کانٛہہ کٔمی چھِ مےٚ منٛز، بہٕ چھُس وٕنہِ، یا چھُ أمِس ایٚکسیٚپٹ کَرُن گۄڈٕ، نہ، بہٕ چھُس وٕنہِ أتھۍ اینِمٕل نیچرَس منٛزٕے۔ یہِ گژھِ تھوڑا کَتھ پُٹھٕ تہِ وَنٕنۍ، بٹ دِس is reality کہِ یہِ اِنسان چھُے، أمِس منٛز چھے یہِ، کیٛازِکہِ یُتھُے أسۍ وٕچھو، پوٗرٕ دُنیاہَس پٮ۪ٹھ نظر ترٛاوو، یِہوٚے اِنسان چھُ اَمہِ علمہٕ سۭتۍ تفرُق تہِ تُلان، ڈِسٹربَنس تہِ تُلان، کیٛازِکہِ یہِ چھُ اَتھ منٛز سُہ چیٖز استعمال کَران، یَتھ أسۍ برٛین چھِ وَنان، یہِ چھُ کَران یہِ استعمال، مگر یہِ چھُ پَتہٕ پھَسان اَتھ منٛز۔ ایٹ the end چھُ پَتہٕ یہِ تلاش کَران۔ فیٖلڈَس منٛز تہِ چھِ تَمہِ آیہِ سپرِچُوَل لیٖڈَر، یِم پَنٕنۍ یِمو کاینڈ آف وَنو أسۍ تہِ دُکان تہِ چھِکھ سَجٲومٕتۍ۔ They have also their self interest، کیٛازِکہِ یِمَن چھُ مَزٕ مِلان نفسُک۔ ییٚتٮ۪ن أسۍ وٕچھان چھِ، ییٚتٮ۪ن اَسہِ رِیَلایز گژھِ پَنُن سیلف، تہٕ پَتہٕ دِیہِ یہِ گوٲہی پنٛنِس پیٖر سٕنٛز، پنٛنِس مُرشِد سٕنٛز، پنٛنِس لیٖڈَر سٕنٛز، کیٛازِکہِ پیٖر گژھِ نہٕ نیرُن نوٚن طٲلبَس منٛز۔ کیٛاہ چھُ مطلب؟ بہٕ چھُس دَپان، یُس مُرشِد چھُ، سُہ گژھِ نوٚن نیرُن، ایٚکسپرٛٮ۪س گژھُن رایٹ، رایٹ۔ طٲلبَس منٛز۔ قرآنَس منٛز چھُ، "افلا تعقلون"، تُہۍ ہیٚیِو پننہِ عقلہِ کٲم۔ ییٚتٮ۪تھ یہِ عقلہِ ہٕنٛز کَتھ چھِ، عقل ہٮ۪کوا أسۍ مُرشِدَس ؤنِتھ؟ وٕچھِو، ییٚتٮ۪ن أسۍ وِزڈَمٕچ کَتھ کَرو، ییٚتٮ۪ن أسۍ، آز چھُ ساینَس واریاہ وسیع گوٚمُت، تہٕ خاص کر ییٚتٮ۪ن کَرٕ بہٕ ایڈ تہِ، یُس اَسہِ سانہِ کٔشیٖرِ ہُنٛد، مطلب، مٲضی چھُ یا ییٚتیُک کَلچَر چھُ روٗدمُت، ییٚتہِ چھِ واریاہ تھدِ پایہِ بُزرگ ؤتھمٕتۍ تہٕ اَتھ رِسٔرچَس منٛز گٔے۔ تہٕ مگر یا ییٚتٮ۪ن حضرت محمد صلی اللہ علیہ وسلم واریاہ اِن ڈیپتھ رِسٔرچ کوٚر، یہِ ہووُکھ دُنیاہَس برونٛٹھ کَنہِ۔ یوٚتام تُہُنٛد یہِ سوال چھُ کہِ عقل ہٮ۪کو مُرشِدَس ؤنِتھ، بٹ ڈیفِنِٹلی یوٚتام أسۍ وٕچھو کہِ اگر یِم فِزِکل باڈی ہٕنٛز کَتھ نِمو، ڈیفِنِٹلی یہِ گژھِ کٲم کَرُن، یہِ گژھِ پَنٕنۍ وَتھ ہاوٕنۍ، یہِ گژھِ یَتھ منٛز ایٚکسپرٛٮ۪س گژھُن، یہِ گژھِ یَتھ منٛز زِندٕ گژھُن۔ یوٚتام نہٕ یہِ گژھِ، یہِ چھُ أمِس گایڈٮ۪نٕس۔ گوٚو، یِتھ کٔنۍ چھُ ظٲہِری یُس اَسہِ دٮ۪ماغ چھُ، برٛین چھُ، یہِ تہِ چھُ گایڈٮ۪نٕس۔ گوٚو، اَتھ صحیح وَتہِ منٛز یوٚتام نہٕ مُرشِد گایِڈ بَنہِ، ڈیفِنِٹلی ہٮ۪کو تَتھ عقل تہِ ؤنِتھ۔ یہِ کَرِ عقلہِ ہٕنٛز کٲم۔ ایوب صٲب، مےٚ چھُ بوٗزمُت حظ کہِ عقلن چھِ ژور قٕسم حظ۔ صحیح حظ۔ عقلِ خٲصی، عقلِ جُزوی، عقلِ معنوی، عقلِ کُلی۔ ییٚتٮ۪تھ وۄنۍ عمران صٲب ٲسۍ کران، یِمو دِژ اَتھ تفصیٖل تھوڑا، قرٲنی حوالہٕ حظ دیُت یِمو تفصیٖل حظ۔ ییٚمہِ عقلہِ ہٕنٛز قرآنِ مجیٖد ذِکِر کران چھُ، یِمو ژورو عقلو منٛز کتھ عقلہِ کُن چھُ اِشارٕ ہاوان؟ وٕچھ حظ، بذاتِ خود چھِ عقلہٕ ژور۔ تۄہہِ دوٚپوُ پانَے عقلہٕ چھِ ژور، مگر اِشارٕ چھُ وضاحتاً۔ مےٚ ووٚن گۄڈَے حظ، گۄڈٕنیُک سوال یُس تۄہہِ کوٚروٕ، بذاتِ خود یُس یہِ قرآنِ مجیٖد آو، یہِ آو غور فِکر کرن والٮ۪ن خٲطرٕ۔ رایٹ۔ مگر نۄقطہٕ چھُ اَتھ منٛز، یۄس یہِ عقل چھِ، بذاتِ خود یُس مُرشِد چھُ، ژۄنوَے عقلہٕ چھِ یِہوٚے دِوان، ژۄنوَے عقلہٕ۔ کیٛازِ مَم باب چھِ أمۍ سٕے نِش۔ مگر یُس اوٚتام عمران صٲبُن اِشارٕ دیُت، یُس یہِ سسٹم چھُ ظٲہری، أمِس چھَنہٕ پچھان پوٗرٕ آسان، یوٚت کال نہٕ أمِس پچھان گژھِ۔ بذاتِ خود ییٚلہِ أمِس پچھان کُنہِ نِش گژھِ، گوٚو عقل آسہِ پتہٕ تورچی أمِس، یہِ عقل آسہِ نہٕ پتہٕ۔ حضوٗرِ پاک صلی اللہ علیہ وسلم کتھ عقلہِ انڈر، یۄس تٕہٕنٛدِس نِش، یِتھ پٲٹھۍ چھِ وَنان، تِمن اوس عقلِ کُلی۔ عقلِ کُل حظ۔ تَتھ عقلہِ برابر ٲس نہٕ عقل کانٛہہ، کیٛازِ وٕنکہِ کِس دَمَس تامَتھ یِم تہِ کینٛہہ چیٖز ماشاء اللہ سَپدان چھِ، تِم چھِ تٔتھۍ عقلہِ انڈر سَپدان۔ صحیح کَتھ حظ۔ یُس یہِ عقلِ کُلی اوس، یہِ اوس نبی پاکَن صلی اللہ علیہ وسلم ٲخری پایمان۔ صحیح۔ اَمہِ اَپور درٛاو نہٕ پَتہٕ کِہیٖنۍ۔ مگر یِم اَمہِ برونٛٹھ آیہِ عقلہٕ، یعنی کہِ یۄس عقلَن ہٕنٛز زٮ۪و چھُ، یعنی کہِ زٮ۪نُک، یہِ کَتہِ پٮ۪ٹھ سَپدیو؟ یہِ گوٚو بُنیاد یَنہٕ پٮ۪ٹھ آدم آو، تَنہٕ پٮ۪ٹھ آیہِ یِم عقلہٕ، تَنہٕ پٮ۪ٹھ لٔج اَسہِ زٮ۪و تہِ۔ بِلکُل۔ تَمہِ برونٛٹھ ٲس نہٕ زٮ۪و۔ تَمہِ پَتہٕ آو، ییٚلہِ آدم گوٚو، آدمہٕ سٕنٛز بُنیاد بَنے، گوٚو تَمہِ پَتہٕ گٔے یہِ کھڑا۔ ٹھیٖک۔ پَتہٕ ییٚلہِ اَنٛد ووت، ییٚلہِ فاینل گوٚو، اَنٛد ووت بیٚیہِ أتھی، ییٚتٮ۪تھ تۄہہِ یہِ سوال کوٚر عقلِ کُلی۔ مگر تماماً آدمہٕ سٕنٛدِ وقتہٕ پٮ۪ٹھ، نَتہٕ چھِ بُنیاد ظٲہری، اگر کَتھ کَرو حظ، بُنیاد یۄس سۄ چھِ آدمہٕ سٕنٛز۔ بِلکُل۔ یۄس تہِ یہِ نسل چھِ، علمہٕ حساب، قرآن حساب، یہِ چھِ آدمہٕ سٕنٛز سۭتۍ۔ صحیح۔ مگر ییٚلہِ پرٛٮ۪کٹِکَل کَتھ کَرو، اَتہِ پٮ۪ٹھ ابتدا، انتہا کَتٮ۪تھ پیوٚو، گوٚو اَتھ، گوٚو فاینل، گوٚو یہِ، سٲرسٕے پیوٚو أتھٕے جُکُن پَتہٕ۔ گوٚو یِم تہِ عقلہٕ آیہِ، یِم جُکے بیٚیہِ کَتٮ۪تھَس، ییٚتٮ۪تھ یِم عقلہٕ درٛایہِ۔ اَتھ منٛز کَرٕ بہٕ ایڈ اَکھ چیٖز ییٚتٮ۪تھ۔ بیسِکلی، تۄہہِ دیُتوٕ اِشارٕ عقلِ خٲصی، جُزوی، معنوی تہٕ عقلِ کُلی ہُنٛد۔ واریاہَن لُکَن ہُنٛد کَنسیپٹ چھُ کہِ یُس اَسہِ برٛین چھُ ییٚتٮ۪ن، أتھۍ منٛزٕے چھِ یِم عقلہٕ۔ رایٹ۔ ساینٹِفِکلی اگر أسۍ وٕچھو، یُس یہِ برٛین چھُ، یہِ چھُ آکسیجنَس پٮ۪ٹھ زِندٕ۔ کیٛازِکہِ یہِ چھُ پَتہ اَسہِ مَرنہٕ وِزِ ییٚلہِ اِنسان کُنہِ تہِ وجہ سۭتۍ ڈیتھ أمِس گژھان چھِ، کیٛازِکہِ أکِس صوٗفِس، أکِس تزکیہ نفس کَرَن وٲلِس گژھن یِم چیٖز آسٕنۍ، اوبویسلی رِسٔرٕچ آسٕنۍ۔ تہٕ یُس ییٚتٮ۪ن یہِ برٛین چھُ، یہِ چھُ پَکان آکسیجنَس پٮ۪ٹھ۔ تہٕ یہِ چھُ سورُے نالیج یۄس أمِس بَچپَن زٮ۪نہٕ پٮ۪ٹھ چھِ مِلان تہٕ اِنفارمیشَن یُس یہِ وٕچھان چھُ، یعنی یۄس تہِ اِنفارمیشَن أمِس مِلان چھِ، یۄس تہِ نالیج چھِ مِلان، سُہ چھُ أمِس سورُس بَنان، سُے چھُ أنٛدرٕ پرٛوسیس کَران۔ آز چھِ أسۍ وٕچھان ساینَسَس منٛز اِوٕن یَتھ أسۍ وَنان چھِ ریپِڈ I movement, یعنی کہِ اِنسان ییٚلہِ شۄنٛگان چھُ، یہِ ہسا چھُ آفٹر سم ٹایم اَکہِ گٲنٛٹہٕ پَتہٕ چھُ یہِ ڈیٖپیسٹ پویِنٛٹ آف برٛینَس منٛز وٕچھان تہٕ سُہ چھُ أمِس خواب ہاوان۔ بٹ اسی خواب میں آپ کچھ چیز دیکھو گے، سۄ چھَنہٕ حیٲتی کینٛہہ۔ جو چیز خود یۄس ڈِپٮ۪نڈنٹ آسہِ آکسیجنَس پٮ۪ٹھ، پَتہٕ ہایا سۄ حیٲتی؟ That is not possible. ییٚتٮ۪ن وۄنۍ بُزرگَن ہٕنٛز، أسۍ ہٮ۪کو اِشارٕ کٔرِتھ وٕنکیٚنَس، أسۍ یوٗتاہ أسۍ اَتھ پٮ۪ٹھ رِسٔرٕچ چھِ کَران یا پانہٕ اَتھ پٮ۪ٹھ غورٕ فِکر چھِ کَران یا واریاہو بُزرگو پٮ۪ٹھ چھِ اَتھ پٮ۪ٹھ نِشاندہی تہِ کٔرمٕژ، یوٚتَن أسۍ وٕچھو کہِ أنٛدرٕ ییٚلہِ نہٕ یہِ باڈی تہِ ٲس کِہیٖنۍ، ییٚلہِ یِم زٕ گیمٹ ٲسۍ، یعنی کہِ یہِ اوس نُطفہٕ تہٕ اَنڈا، یِتھ کٔنۍ سورہ المومنینس منٛز تہِ چھُ ذِکِر، اَتھ منٛز آیت نمبر 13 تہٕ 14 منٛز چھُ لیکھِتھ کہِ یہِ فِزِکل کِتھ کٔنۍ، باڈی کِتھ کٔنۍ بَنے۔ تہٕ ساینٹِفِکلی تہِ چھُ یہِ پرٛوٗوُن کہِ یِم ہسا ٲسۍ ایگ تہٕ بیٚیہِ اوس یہِ زٕ گیمیٹ ٲسۍ، ایگ تہٕ سپٔرم اوس، یِم مِلے تہٕ یہِ فِزِکل باڈی بَنے۔ بٹ یُس یہِ ظٲہری وجوٗد بَنیو، اَتٮ۪ن پرٛوسیس گوٚو، اَتھ کٔمۍ چیٖزَن کوٚر پُش؟ گۄڈٕ چھُ وٕچھُن، یہِ عقلِ خصی ما چھِ اَتٮ۪ن سٹارٹ گژھان، ییٚمۍ یہِ شروٗع کوٚر، یہ عقلِ خصی اس کی بات نہیں ہے۔ وۄنۍ سونٛچو، یہِ درٛاے مےٚ ییٚتٮ۪ن نٮ۪بر نیٖرِتھ، تَتہِ پٮ۪ٹھ چھِ عقل سٹارٹ گژھان، کیٛازِکہِ کانٛہہ چیٖز چھُ پُش کران یَتھ باڈی اَننَس۔ یِم پَتہٕ چھِ أسۍ ییٚتٮ۪ن یۄس یہِ باڈی کھڑا چھِ، گوٚو کینٛہہ جیٖنٕز مِلے مےٚ، کینٛہہ وراثت مِلے مےٚ مٲلِس نِش، کینٛہہ وراثت مِلے مےٚ ماجہِ نِش، تہٕ یہِ باڈی گٔے کھڑا۔ مگر یَتھ باڈی چھُ تیٚلہِ ویلیوٗ، ییٚلہِ مےٚ سُہ پرٛوسیس سسٹم فِکرِ تَرِ، ییٚتٮ۪ن میون یہِ وجوٗد وٕنہِ بننَے اوس۔ ہم اس عقلِ خصی پہ، کیٛازِکہِ ییٚتٮ۪ن، اَتٮ۪ن کَرٕ بہٕ، اگر تۄہہِ آسہِ، اَتھ پٮ۪ٹھ ٲسِو تُہۍ تہِ غور فِکر چھُو کران، کَتھ ٲسۍ أسۍ کران اکثر اَتھ پٮ۪ٹھ کہِ ییٚتٮ۪ن علی محمد گِلکار صٲبَن چھِ لیٚچھمٕژ کلیٖدِ لُدنی، اس میں اس نے مینشن کیا ہے، سۄ چھِ مےٚ تھوڑا سٹڈی کٔرمٕژ، ژۄن نفسن ہٕنٛز یا ژۄن عقلن ہٕنٛز چھِ تَتھ پٮ۪ٹھ دٔلیٖل لیٚچھمٕژ۔ تہٕ لاسٹ ٹایم تہِ کٔر اَسہِ کوٗشِش کہِ سۄ کِتاب چھِ پَتہٕ دَبیمٕژ۔ تہٕ تَتھ منٛز تہِ چھُ ذِکِر آمُت یِمَن عقلن ہُنٛد کرنہٕ یا ژۄن یِمَن نفسن ہٕنٛز کَتھ آمٕژ کرنہٕ۔ تہٕ مگر مسلہٕ چھُ کہِ یہِ عقلِ خصی کَتہِ پٮ۪ٹھ چھِ سٹارٹ؟ یہ اس برین کی بات نہیں ہے، آپ اس سے سوچو کہ پَتہٕ وٕچھِو تُہۍ، تُہۍ چھِو یِمو چشمو وِجن لگاوان، کٲنٛسہِ اِنسان ہیٚکِو نہٕ تُہۍ پہچٲنِتھ، نہیں، اس سے آپ نہیں پہچان سکتے ہو۔ یا اگر لایٹ وٕنہِ أسۍ ییٚتہِ بنٛد کَرو، اَسہِ یی نہٕ بوزنَے کینٛہہ، یَتھ چھَنہٕ پَنٕنۍ لایٹٕے۔ وۄنۍ اَوَے چھُس بہٕ وَنان، یُس پرٛوسیس ساینٹِفِکلی، کیٛازِ اوترٕ کٔر أسۍ پروگرامَس أکِس منٛز اوس، تَتٮ۪ن ووٚن مےٚ، یُس صوٗفِزم یا صوٗفۍ آسہِ، تصوفَس سۭتۍ پَکان آسہِ، تٔمۍ سُنٛد رِسٔرٕچ گژھِ ساینَس کھۄتہٕ ہیوٚر آسُن۔ ساینَس چھُ آز بَناوان، آز چھُ ساینَسُک پرٛوٗف کہِ أکِس ٹیوٗبَس منٛز آیہِ یہِ نُطفہٕ تہٕ یہِ ایٚمبرِیو چھُ آز ساینَس بَناوان، یَتھ اِنسان بَنان چھُ، یہِ چھُ سیل اَکھ بَناوان، ایٚمبرِیو ہٮ۪کان۔ گوٚو یَتھ باڈی منٛز اگر أسۍ کینٛہہ تہِ ترٛاوو، یہِ کوٗتاہ ڈِسٹٔربِنٛگ گژھِ۔ گوٚو ہنٛگہٕ تہٕ منٛگہٕ پَنُن پان کٲنٛسہِ حوالہٕ کَرُن، یہِ تہِ چھُ بٔڑ اَکھ بلنڈر۔ گوٚو گۄڈٕ چھُ اِنسانَس وٕچھُن، یَتھ پٮ۪ٹھ تۄہہِ فٔردَر کَرٕ بہٕ سُہ ایڈ اَتٮ۪ن تہِ، کہِ اگر بہٕ کٲنٛسہِ بُزرگَس نِش گژھٕ، مُرشِدَس نِش گژھٕ، گۄڈٕ چھُ تھوڑا اِنسانَس ترٛاوُن کہِ پانہ، یِتھ کٔنۍ تہِ آو نبی پاکَن آو وَننہٕ، تِمو فرموو، یا حدیٖثَن منٛز تہِ چھُ آمُت وَننہٕ، بُزرگو تہِ ؤنۍ، گۄڈٕ کٔرِو اَکھ أکِس سۭتۍ لین دین۔ یہِ چھُنہٕ اَسہِ رۄپیَن ہُنٛد لین دین کَرُن۔ اِنسان، گۄڈٕنٮ۪تھ چھُ صحبت ضوٚرَتھ۔ گۄڈٕنٮ۪تھ چھُ صحبت ضوٚرَتھ۔ أزکِس سماجَس منٛز چھِ أسۍ وٕچھان، ہر کانٛہہ چھُ بَنان، یُس سجاد چھُ سجاوان، بیوٗٹھ اَتھ پٮ۪ٹھ، گٮ۪وَن بٲتھا بوٗزُن تہٕ یہِ بَنیو پیٖر۔ یہِ کَتھ تھاوو أسۍ حظ یِتھَے پٲٹھۍ، أسۍ پَکناوو، کَنٹِنیوٗ کَرو أسۍ حظ یہِ کَتھ۔ یوٚتامَتھ أسۍ ٲسۍ مُرشِد سٕنٛزٕے کَتھ کَران، أسۍ واتو بیٚیہِ أتھۍ مُرشِد سٕنٛزٕے۔ یہِ آو عقلہِ ہُنٛد مسلہٕ آو تھوڑا رَژھ کھنٛڈ، کیٛازِ مُرشِد قرآن، مےٚ پیوٚو حظ قرآنُک آیہِ کریٖم یاد۔ صحیح کَتھ۔ تَمی چیٖزَن دیُت مےٚ ہٮ۪س کہِ أسۍ کَرو اَتھ بارَس منٛز تہِ تھوڑا کَتھ۔ چلو، عمران صٲبَن چھُس بہٕ شُکر گُزار کہِ تِمو کوٚر اَتھ تھوڑا رَژھ کھنٛڈ وضاحت۔ یُس أسۍ مُرشِد سٕنٛز کَتھ ٲسۍ کَران حظ، مُرشِد سٕنٛزِ کَتھِ منٛز ییٚمہِ وِزِ أسۍ کٲنٛسہِ سۭتۍ حظ بیعت کَرو، گۄڈٕنیُک کَتھ چھِ کہِ یہِ بیعت گٔے کیٛاہ؟ گۄڈٕنِچ کَتھ چھِ میون حظ سوال کہِ یہِ بیعت کیٛاہ سَمجھو أسۍ حظ، یہِ بیعت چھِ کَتھ چیٖزَس وَنان؟ دوٚیِم، اَتھ منٛز چھےٚ ضروٗری نسل وٕچھُن کہِ زَنان کُس چھُ یا مرد کُس چھُ، یہِ کُس ہیٚکہِ کٔرِتھ حظ، یہِ کٔمِس نِش پیٚیہِ أکِس طٲلبَس حظ گژھُن؟ اَمہِ برونٛٹھ ایوٗب صٲب دیُن اَتھ جواب، اَکھ چیٖز چھُ مےٚ ییٚتٮ۪ن ذہنَس منٛز اَکھ چیٖز نَژان، یَتھ پٮ۪ٹھ تۄہہِ ووٚنوٕ کہِ نسل، یہِ میل آسیا کِنہٕ فیٖمیل؟ بِلکُل، بِلکُل۔ گوٚو، گۄڈٕنٮ۪تھ وٕچھو أسۍ، یُتھُے أسۍ کٲنٛسہِ تہِ مردَس وٕچھو یا فیٖمیل کُن وٕچھو، أسۍ چھِ فِزِکل باڈی سۭتۍ أمۍ سٕنٛز آیڈٮ۪نٹِفِکیشن کران، یہِ چھا میل کِنہٕ فیٖمیل۔ رایٹ۔ بٹ ییٚتٮ۪ن قرآنن تہِ لیوٚکھ، مٮ۪نشن کوٚرُن، سورہ نساہَس منٛز تہِ چھُ، گۄڈٕنِچ آیت چھِ کہِ مےٚ بنٲوِو تُہۍ from single male and female، یعنی کہِ یہِ ٲس اکھ جوٗرۍ۔ اَمہِ منٛز ہسا کٔڑ مےٚ پتہٕ قبیٖلہٕ کٔڑۍ مےٚ، تاکہِ تُہۍ پرزنٲیِو اکھ أکۍ سُنٛد پان۔ اَمہِ برونٛٹھ تہِ کوٚر مےٚ عرض بیٚیِس جایہِ وَنُن کہِ مےٚ ہسا بنٲو، یۄس یہِ فِزِکل باڈی چھِ، یہِ ہسا بنے نُطفس، نُطفتن بنے یہِ پتہٕ۔ مگر مسلہٕ چھُ کہِ یُس یہِ سِنگل نر تہٕ مادٕ اوس، سِنگل پِیر اوس، سُہ اوس نہٕ یہِ فِزِکل باڈی، سُہ اوس نہٕ یہِ پِیر کینٛہہ۔ یہِ جوٗرۍ ٲس نہٕ سۄ، یہِ فِزِکل باڈی ٲس نہٕ تَمہِ وِزِ۔ ییٚتٮ۪ن قرآن چھُ سورہ نساہَس منٛز تہِ مٮ۪نشن کران کہِ یہِ ہسا بنوو مےٚ أکِس پیرس منٛز، سُہ تہِ اوس نر مادٕ۔ ییٚتٮ۪ن اگر أسۍ وٕچھو ساینس حساب، آز چھُ ٹرانسجینڈرن ہٕنٛز کتھ گژھان، آز چھِ گژھان فزِکلی چھُ، آز چھُ یتھ أسۍ ونو کٲشِر پٲٹھۍ، یۄس أمۍ سٕنٛز جنسی جینڈر چھُ، سُہ چھُ ہٮ۪کان ساینٹِفِکلی آز چینج گٔژھِتھ۔ اکھ میل ہیٚکہِ فیٖمیل بٔنِتھ، فیٖمیل ہیٚکہِ میل، مگر فزِکلی۔ بٹ یُس صحیح معنوس منٛز میل تہٕ فیٖمیل چھُ، یا بُزرگو تہِ چھُ واریاہو پننٮ۪ن کلامن منٛز امِچ نر مادٕچ دٔلیٖل چھُکھ آمٕژ، تاکہِ ایوٗب صٲب کرن وۄنۍ بیٚیہِ تہِ ایڈ اتھ منٛز کہِ اَتٮ۪ن چھُ میون یِہوٚے پویِنٛٹ وَنُن کہِ اگر أسۍ یَتھ فِزِکَل باڈی وٕچھِتھ میل تہٕ فیٖمیل کَرو، تہٕ یہِ چھُ اَتھ سۭتۍ نااِنصٲفی۔ تُہُنٛد کیٛاہ خیال چھُ اَتھ منٛز حظ، ایوب صٲب، کیٛاہ؟ وٕچھ حظ، علمی حساب چھُ نۄقطہٕ آدمہٕ سٕنٛز صوٗرت یۄس بذاتِ خۄد چھِ، عموٗماً یۄس تہِ کَتھ گژھان چھِ، مطلب، تُہۍ چھِو بار بار دَپان، بہٕ چھُس تُہٕنٛدۍ یِم پروگرام وٕچھان حظ، صوٗفیَن مُتعلِق، مطلب، اِشارٕ چھُ یہِ وضاحتاً۔ مگر یُس عمر صٲب تہِ اوس اوٚتانۍ دَپان، بذاتِ خۄد یُس یہِ دٮ۪ماغُک سسٹم چھُ، یہِ چھُ آکسیجنس پٮ۪ٹھ پَکان۔ مگر وضاحت چھِ برونٛٹھ کَنہِ، کِتاب چھِ آمٕژ۔ مےٚ ہسا بنوو آدم پننہِ صوٗرتہِ پٮ۪ٹھ۔ مگر ییٚلہِ اَتھ کَتھِ سام ہٮ۪مو، أمۍ بنوو یہِ پننہِ صوٗرتہِ پٮ۪ٹھ، مگر بنووُن ژورن چیٖزن ہُنٛد، آب، نار، خاک تہٕ باد۔ صحیح۔ گوٚو، اَتٮ۪تھ آیہِ نہٕ دٔلیٖل، یۄس عمر صٲبن کَتھ ؤنۍ۔ بذاتِ خۄد یۄس یہِ نسل ییٚتٮ۪تھ چھِ، یہِ چھِ گژھان نٮ۪صٕف وراثت چھِ أمِس ماجہِ ہٕنٛز میلان، نٮ۪صٕف چھِ أمِس مٲلۍ سُنٛد میلان۔ گوٚو، یا تہِ نیرِ، یا تہِ زیٚیہِ بچہِ لڑکہٕ، نتہٕ زیٚیہِ کوٗر۔ مگر اگر یہِ عقل پتھر ترٛاوو أسۍ، اتھ نۄقطس ہٮ۪مو سام، آدم بنوو أمۍ ژورِ چیٖزِ، آب، نار، خاک تہٕ باد۔ مگر زِندٕ زُو کٔڑٕن حضرتِ حوا أمۍ سٕنٛدِ وجوٗدٕ منٛز۔ صحیح۔ گوٚو، بذاتِ خۄد ییٚمِس طٲلبس گوٚژھ تَمہِ آیہِ مرشُد پیوٚن، یُس أمِس ہایہِ۔ گوٚو، یہِ فرق نیرِ۔ یِتھ کٔنۍ عمر صٲبُن اوٚتانۍ دوٚپ، فیمیل تہٕ میل چھِ بظٲہِر کھڑا، مگر گوٚو اَکی وجوٗد منٛز درٛاے۔ اَتٮ۪تھ آیہِ نہٕ ظٲہری عقل، مطلب، یِتھ کٔنۍ أسۍ پچھان کرو، یہِ چھِ زنان، یہِ چھِ مۄہنیوٗ۔ أمۍ دیُت وضاحتن اَتِتھس، زِندٕ زُو منٛز کٔڑ مےٚ حضرتِ حوا۔ درٛایہِ لرکانہِ، یِتھ کٔنۍ أسۍ بار بار یہِ کَتھ چھِ کران، یہِ درٛایہِ لرکانہِ کِنۍ۔ مگر زِندٕ زُو گوٚو، اَتٮ۪تھ پیٚیہِ عقل ؤسۍ، یہِ درٛایہِ کِتھ کٔنۍ، یہِ آیہِ کِتھ کٔنۍ؟ گوٚو، زِندٕ زُو منٛزَے درٛایہِ یہِ۔ گوٚو، اَمہِ خٲطرٕ چھُ ضروٗری مرشد۔ بِلکُل۔ یُس تۄہہِ گۄڈٕ نۄقطہٕ تُلوٕ، اَمہِ خٲطرٕ چھُ ضروٗری مطلب مرشد۔ مگر اَکھ کَتھ وَنہٕ بہٕ سۭتۍ سۭتۍ حظ، بظٲہِر اگر نر تہٕ مادٕ چھِ، ببٲطِن تہِ گوٚژھ نر تہٕ مادٕ آسُن کُنہِ تہِ حالتس منٛز۔ کیٛازِ یۄس یہِ بظٲہِر یۄس سٲنۍ دٔلیٖل چھِ، مطلب، پنٕنۍ کتھ ونہٕ، مےٚ آسہِ مطلب یا ییٚمِس چھُ، تۄہہِ چھُ، گوٚو بظٲہِر اگر أمِس یہِ مونتھ چھِ، اگر اتٮ۪تھ ٹچ چھُ گژھان، اتٮ۪تھ چھُ نیران اکھ اکوے چھُ نیران بظٲہِر۔ اتٮ۪تھ چھا اسہِ بیعت کرٕنۍ مردس، نرس سۭتۍ کِنہٕ مادس سۭتۍ حظ؟ وٕچھ حظ، مےٚ ووٚن تۄہہِ اوٚتامَتھ کوسچنس منٛز تہِ، مےٚ ؤنِو تُہۍ بیعت کیٛاہ گٔے؟ یہِ چھا نرس سۭتۍ کرٕنۍ کِنہٕ مادس سۭتۍ؟ گۄڈٕنِچ کتھ چھِ حظ، گۄڈٕنِچ کتھ چھَنہٕ اَسہِ سمجھ آمٕژ حظ، یوٗتاہ تہِ صوٗفیزم آمُت چھُ، وُنیُک تام آمُت چھُ صوٗفیزم، ہر کٲنٛسہِ ووٚن بیعت۔ عموٗماً دِتُکھ اِشارٕ، بیعت ہسا گٔے اَتھس منٛز اَتھٕ ترٛاوُن، مگر دٔلیٖل چھَنہٕ اَمہِ آیہِ۔ رایٹ۔ اَمہِ آیہِ چھَنہٕ دٔلیٖل اَتھس منٛز اَتھٕ ترٛاوُن، یہِ گٔے بیعت کرٕنۍ۔ بذاتِ خود بیعت ہٮ۪کو گرس تہِ ؤنِتھ۔ گوٚو، یہِ چھُ گرٕ۔ بِلکُل۔ ییٚلہِ کٲنٛسہِ انڈر گژھِ، أمِس نیرِ پہچان۔ اوکے۔ میں مرد ہوں یا عورت۔ گوٚو مرشد آسہِ، اَمہِ قٕسمُک گوٚژھ مرشد پیوٚن۔ گوٚو ییٚلہِ یہِ گرٕ کٲنٛسہِ حوالہٕ کرو، گوٚو أمِس پہچان ہیٚکہِ گٔژھِتھ۔ بِلکُل۔ اَتھ منٛز اگر بیٚیہِ تہِ بیٛاکھ پویِنٛٹ ایڈ کرو، ییٚتٮ۪ن کٔر مےٚ حضرت آدم سٕنٛز دٔلیٖل۔ گوٚو حضرت حوا یِنہٕ برونٛٹھ، یہِ ٲس کمپلیٖٹ باڈی۔ گوٚو حوا چھُ اَتھ منٛز سِکرِٹ۔ It was there. یہِ آیہِ، یہِ پھٔٹ پَتہٕ اَمہِ منٛز۔ گوٚو ڈیفِنِٹلی یہِ چھِ سِکرِٹ، یہِ ٲس کمپلیٖٹ باڈی اوٚتام۔ پَتہٕ ییٚلہِ سیپریٹ بَنے زٕ، تہٕ تَمہِ پَتہٕ چھِ دٔلیٖل سارنٕے پَتہ۔ It's not like that آپ یہ مایِنٛڈ یوٗز کرو کہ پَتہٕ ؤنِو حضرت آدم حظ چھُ عالمِ ناسوت چھُ، ملکوت چھُ۔ People are discussing these things، یِم چھِ وَنان یِم، مطلب، لوگوں کو بولتے ہیں، مگر پویِنٛٹ چھُ کہِ یہِ چھُ سۄ پرٛیکٹِکَل کَتھ، ییٚمِس مرشِدَس نِش اَمیُک حال آسہِ، ڈیفِنِٹلی اس کے پاس نر اور مادہ دونوں چیزیں ہوں گی in a single body۔ بِلکُل۔ یہِ چھَنہٕ ییٚمِچ کَتھ کہِ اگر أسۍ یہِ باڈی ہٕنٛز کَتھ کَرو، اگر ییٚتٮ۪ن یہِ باڈی کَرو کَتھ، مےٚ ووٚنمو وٕنی، یَتھ گژھِ ہارٹ بیٖٹ اگر تیز پَہَن گژھِ، آکسیجن گژھِ کَم، یہِ کَپٲرۍ دَرِ؟ گوٚو ییٚمہِ نر مادٕچ دٔلیٖل چھَنہٕ، ڈیفِنِٹلی اس کے پاس پروٗف ہوگا پھر یہاں پہ بھی۔ صحیح۔ مگر گۄڈٕ چھُ یوٚتام نہٕ مےٚ صحیح معنوَس منٛز سۄ باڈی آسہِ کھڑا، سۄ باڈی یۄس سِنگل سول آسہِ، کیازِ کہِ پَتہٕ چھِ جوٗرۍ سۄ سیکنڈ سٹیپس پٮ۪ٹھ۔ تو ڈیفِنِٹلی تٔمِس مرشد۔ اس کے لیے ہمیں کون سی آنکھ ہونی چاہیے؟ کیا ہم وہ ان آنکھوں سے دیکھ سکتے ہیں؟ مےٚ کوٚر گۄڈَے عرض کہِ یِمن أچھو سۭتۍ چھُ یہِ چیٖز پرزناوُن مُشکِل۔ تُہۍ یُتھُے مےٚ کُن وٕچھِو، بہٕ وٕچھِ تۄہہِ کُن، اوبویسلی أسۍ چھِ ییٚتھۍ فیسَس کُن وٕچھان۔ بٹ یَتھ چھُ ییٚمیُک گاش یِوان، یا تہِ گٔژھ آسٕنۍ کانٛہہ لایٹ سۄ، ییٚمہِ لایٹہِ سۭتۍ اِنسان ہیٚکہِ پہچٲنِتھ۔ تہٕ سُہ ہیٚکہِ تَمیُک وِجن ہیٚکہِ تٔمِس یِتھ۔ اوٚتام ٲسۍ أسۍ عمران صٲب کَتھ کَران، تۄہہِ تُجیو نُطفٕچ کَتھ حظ۔ نُطفٕچ کٔر اَسہِ کَتھ اوٚتامَتھ کہِ ٲسوٕ تۄہہِ ڈِفاین دیُتوٕ تۄہہِ تھوڑا رَژھ کھنٛڈ نُطفٕچ کٔرِتھ حظ کَتھ۔ نُطفہٕ چھِ زٕ قٕسٕم حظ۔ اَکھ چھُ جانوَر سُنٛد، بیٛاکھ چھُ اِنسان سُنٛد۔ یُس اِنسان سُنٛد نُطفہٕ چھُ یا جانوَر سُنٛد، یِمَن اگر اَسہِ پہچان پیٚیہِ کَرٕنۍ، as per science, as per تحقیٖق، ایز پٔر قرآن، یہِ کِتھ پٲٹھۍ کَرو أسۍ؟ وٕچھِو، آز چھُ، اگر أسۍ ساینسُک نِمو حوالہٕ، ساینس اگر أکِس ڈِوایسہِ برونٛٹھ کَنہِ یِم نُطفہٕ ترٛایہِ دۄنوَے، تہٕ یہِ ہیٚکہِ اینَلایز کٔرِتھ کہِ اِنسان سُنٛد کُس چھُ تہٕ اَتھ منٛز کَم جیٖنٕز چھِ۔ میون وَننُک غرض چھُ اِنسان سُنٛد نیچر، نیچرٕچ کَتھ کٔر مےٚ، مطلب یہِ جانوری نیچر چھُ اَکھ۔ بہٕ یِمہٕ تٔتھۍ پویِنٛٹَس پٮ۪ٹھ۔ اگر أسۍ اَتھ پٮ۪ٹھ وٕچھو، أمۍ سُنٛد جانوَر سُنٛد وٕچھو تہٕ بیٚیہِ اِنسان سُنٛد، سُہ ہٮ۪کو أسۍ أکِس ڈِوایسہِ منٛز، ساینٹِفِکَل ڈِوایسہِ منٛز تہِ وٕچھِتھ، اَتھ منٛز کیٛاہ ڈِفرَنٕس چھِ۔ أسۍ چھِنہٕ حظ کُنہِ وِزِ چھِ سٲنۍ کَتھ آسان، أکِس اِنسانَس چھِ أسۍ عام پٲٹھۍ حظ وَنان، ژٕ چھُکھ بَنیومُت جانوَر۔ یہِ کُس چیٖز چھُ جانوَر بَنان؟ وَننُک غرض چھُ مےٚ، مطلب، تُہُنٛد، میٛانہِ سوالُک مُدعا تہٕ مقصد چھُ، یہِ کِتھ پٲٹھۍ یی اَسہِ پرٛزناونہٕ کہِ اَتھ منٛز کہِ أمِس منٛز کۄس نیچر کیٛاہ چھُ أمِس منٛز؟ بہٕ وَنو گۄڈٕنٮ۪تھٕے، مےٚ ووٚن ٲدۍ تہِ کوٚر مےٚ عرض، اگر أسۍ ییٚمہِ فِزِکَل باڈی ہٕنٛز کَتھ کَرو، یۄس نُطفَس تہٕ أکِس ٹھوٗلَس چھِ بَنان، یَتھ أسۍ زٕ گیمٹ چھِ وَنان، یِمَن دۄن گیمٹَن چھِ وَنان۔ اَتھ منٛز چھِ ساینٹِفِکٔلی it's also proven کہِ اَتھ منٛز ہسا چھِ مٲلِس ماجہِ ہِنٛدۍ جیٖنٕز آسان۔ تہٕ تِمَن چھِ آسان پَنٕنٮ۪ن جدَن ہِنٛدۍ جیٖنٕز تہٕ تِم چھِ پَکان۔ کیٛازِکہِ یِتھ کٔنۍ تہِ چھِ أسۍ وٕچھان، اگر أکِس مٲلِس ماجہِ زٕ بَچہٕ آسَن، تِم چھِ آسان، أکِس منٛز چھُ آسان اَکھ نیچر، بیٚیِس منٛز چھُ آسان بیٛاکھ نیچر، یا ترٛیٚیِمِس بَچَس منٛز آسہِ بیٛاکھ نیچر۔ کیٛازِکہِ سیم جیٖنٕز چھِنہٕ گژھان أکِس باڈی منٛز، ہر کانٛہہ اِنڈِوِجوَل چھُ پَنٕنۍ آیڈٮ۪نٹِٹی اَکھ سیپریٹ۔ کیٛازِکہِ مےٚ ووٚن ٲدۍ تہِ، اَکھ پویِنٛٹ کوٚرمُت مےٚ کہِ یۄس بہٕ ایز اےٚ باڈی بَنیوس، ایز اےٚ تُہۍ بَنیوٕ، ایز اےٚ یہِ بَنیو، گوٚو یہِ بَننہٕ خٲطرٕ، یِم زٕ مِلاونہٕ خٲطرٕ کوٚر کُنہِ چیٖزَن پُش۔ ییٚتٮ۪ن تۄہہِ ٲدۍ ووٚن، مےٚ ووٚن، تَتٮ۪ن چھِ عقلِ کھٔسی اِنوالو گژھان۔ کیٛازِکہِ اگر أسۍ پَتہٕ رِسٔرٕچ چھِ وٕچھان، یَتھ منٛز، یَتھ کِتابہِ منٛز مےٚ حوالہٕ دیُت یورٕ قدیلی دُدنی ہُنٛد، تَتھ منٛز چھُ ذِکِر آمُت کرنہٕ کہِ کیٹگورِکلی چھُ لیکھنہٕ آمُت، یِم تہِ ہسا پیغمبر پٔتِم ٲسۍ، تِم ہسا ٲسۍ عقلِ کھٔسی تہٕ جُزوی پٮ۪ٹھ۔ ییٚتہِ پٮ۪ٹھ زَن مریم سُنٛد مُقام آو، پَتہٕ ییٚتٮ۪ن حضرت عیٖسیٰ آو، سُہ ہسا گٔے عقلِ معنوی پٮ۪ٹھ سٹارٹ۔ بٹ پویِنٛٹ چھُ، یِم اگر أسۍ پاسٹَس کُن گژھو، ایز اےٚ باڈی نِموکھ تِم، ہاں، اوبویسلی تِم آسہٕ great personalities of their time، مگر پرٛزنٹَس منٛز کَتٮ۪ن لَبوکھ تِم أسۍ؟ تِمَن تہِ ٲس یِہوٚے باڈی۔ گوٚو، ییٚلہِ أسۍ اَتھ رِسٔرٕچ کَرَن وول اَتھ رِسٔرچَس منٛز گژھِ، سُہ ژھانٛڈِ، سُہ لَبہِ، ڈیفِنِٹلی سُہ لَبہِ، تٔمِس یی گۄڈٕ فیس، پیٚیہِ تٔمِس گۄڈٕنٮ۪تھ اَتہِ عقلِ کھٔسی تہٕ جُزوی کَرٕنۍ۔ ییٚتٮ۪ن یہِ اہمیت چھُ دِوان اَتھ فِزِکَل باڈی، ییٚتٮ۪ن یہِ فِزِکَل باڈی چھُ اہمیت دِوان۔ تِم تہِ أسۍ وٕچھو، ییٚتٮ۪ن پٲغمبرَن ہُنٛد رِسٔرٕچ وٕچھو، حضرت موسیٰ سٕنٛز دٔلیٖل وٕچھو، تٔمِس پیوٚو حضرت خضرَس نِش گژھُن، یا باقیَن پیغمبرَن ہُنٛد۔ اَتھ قدیلی دُدنی کِتابہِ منٛز چھُ لیکھِتھ کہِ تِمو ہسا کوٚر نہٕ کَمپٕلیٖٹ یہِ، ڈیفِنِٹلی گوٚو تہِ نہٕ کَمپٕلیٖٹ کینٛہہ، کیٛازِکہِ خاتم النبی پیوٚو پَتہٕ پرٛافِٹ محمد صلی اللہ علیہ وسلمَس سۭتۍ پیٚیہِ تَمِچ مۄہر کہِ یہِ آو پَتہٕ، یہِ گوٚو کَمپٕلیٖٹ پرٛوسٮ۪س۔ مگر بہٕ چھُس بیٚیہِ وَنان، سانہِ خٲطرٕ چھُ سُہ پاسٹ، سانہِ خٲطرٕ چھُ پاسٹ۔ تِمن تہِ ٲس تَمہِ وِزِ فِزِکل باڈی سۭتۍ، اَسہِ چھِ وٕنکیٚنَس فِزِکل باڈی سۭتۍ۔ اَسہِ گژھِ پَنُن حال کھڑا آسُن۔ اگر نہٕ اَسہِ پَنُن پرٛزنٹ سۭتۍ آسہِ، أسۍ ہٮ۪کو نہٕ ڈِفرنشیٹ کٔرِتھ کہِ اِنسٲنی معاملات کیٛاہ چھِ تہٕ حیوٲنی معاملات کیٛاہ چھِ۔ گوٚو، یوٚتام أسۍ وَنان چھِ لِوِنٛگ یا حیٲتیت ناو چھِ أسۍ دِوان، یوٚتام نہٕ یہِ اِنسانَس منٛز بیدار تہٕ ہُشار گژھِ، یعنی کہِ it's like that کہِ یوٚتام یہِ باڈی چھِ پَکان آکسیجنَس پٮ۪ٹھ، ییٚمہِ باڈی ہٕنٛز بہٕ کَتھ چھُس کَران، ڈیفِنِٹلی سۄ تہِ گژھِ زِندٕ تیٚلہِ، ییٚلہِ اَتھ تیُتھ مُرشِد بٕتھِ کَنۍ پیٚیہِ تہٕ یہِ کَرِ کَتھ، یہِ دِیہِ گوٲہی۔ ایوب صٲب، اَتٮ۪تھ کَرٕ بہٕ یہِ، یِہٕنٛز کَتھ چھُس بہٕ موٗجوٗد تھاوان حظ۔ بیٚیہِ وایہِ کَتھ حظ، سۄے کَتھ ووت، بہٕ ووتُس بیٚیہِ واپَس حظ تٔتھۍ چیٖزَس پٮ۪ٹھ۔ رسوٗلِ پاکَن صلی اللہ علیہ وسلم آو کینٛہَس مُقامَس پٮ۪ٹھ درجہٕ زٕ دِنہٕ، یا ایُّہَا المدثر، یا آو تِمَن وَننہٕ، یا ایُّہَا المزمل۔ مزمل تہٕ مدثر، کالے کملی اوڑھنے والے یا سفید چادر اوڑھنے والے۔ یُس مُرشِد سُنٛد ڈِسکشن چھُ آسان أکِس طٲلبَس سۭتۍ، یُس طٲلبَس سۭتۍ تٔمِس کَتھ سَپدان چھِ، یہِ چھُ أمِس سۭتۍ حظ دِوان، سُہ چیٖز چھُ أمِس یہِ حوالہٕ کران، یَتھ أسۍ وَنان چھِ امانت، یَتھ أسۍ اوٚتامَتھ تۄہہِ تہِ وٕنی ٲسۍ وۄنۍ باوَتھ کران کہِ تَتھ چھِ وَنان بیعت۔ یہِ چھُ أمِس سۭتۍ حظ ڈِسکشن کران، سُہ کِتھ پٲٹھۍ کَتھ چیٖزَس سۭتۍ ٹچ چھُ کران۔ مگر حضوٗرن صلی اللہ علیہ وسلم آو وَننہٕ کالی کملی اوڑھنے والے، یعنی کہ it means کہ انہوں نے جب اپنے سر کے اوپر سے، سرِ مبارکہٕ پٮ۪ٹھ کِنۍ نی تِمو سۄ کرٛہِنۍ ژادر۔ تَتھ پَتہٕ کیٛاہ سَپدیو؟ سُہ اوس نہ کانٛہہ حال کانٛہہ حظ، یَتھ وَنان أسۍ حال حظ۔ اَتھ بارَس منٛز کٔرۍتو تھوڑا یہِ تفصیٖلَن تُہۍ رَژھ کھنٛڈ، یِم حالُک مطلب، ییٚتٮ۪تھ یہِ حال، ییٚمہِ ساتہٕ أسۍ مُرشِد سٕنٛز کَتھ سَمٕجھ تَرِ، یہِ چھا سَپدان حالسٕے منٛز؟ وٕچھ حظ، گۄڈٕ کَرٕ بہٕ گۄڈٕنِچ کَتھ حظ، تۄہہِ تُجوٕ کَتھ اَصٕل حظ۔ مطلب، تۄہہِ چھُو دۄن نُطفن ہٕنٛز۔ اکھ اِنسٲنی نُطفہٕ، بیٛاکھ ووٚنوٕ جانوری نُطفہٕ۔ رایٹ۔ مگر ییٚمہِ عقلہِ سۭتۍ چھِ وَنان أسۍ، ییٚمہِ عقلہِ سۭتۍ چھُ ساینسن یہِ پرٛوٗو کٔرِتھ۔ مگر اگر أسۍ قرآن حساب گژھو، گۄڈٕنیُک نۄقطہٕ تُلو أسۍ، زٕ نۄقطہٕ چھِ ییٚتٮ۪تھ میل تہٕ فیٖمیل، تہٕ عمر صٲب ڈِسکس تۄہہِ سۭتۍ کران۔ مےٚ تُج اوٚتام گۄڈَے کَتھ کہِ آدمَس نِش درٛاے حوا زِندٕ زُو، بِلکُل۔ میل تہٕ فیٖمیل۔ مگر یہِ رَژھِ ہنا برونٛٹھ کُن علمَس ہٮ۪مو سام، مریمَس نِش درٛاو حضرت عیٖسیٰ علیہ الصلوۃ والسلام۔ Without male. Without male. Male. مگر اَتٮ۪تھ روٗد نہٕ نُطفہٕ، نہ روٗد جانوری نُطفہٕ، نہ روٗد اِنسٲنی نُطفہٕ۔ بِلکُل۔ گوٚو دٔلیٖل چھِ یہِ، یُس تۄہہِ وۄنۍ نۄقطہٕ تُلوٕ، یہِ آیہِ ہُہ مُدثر، یہِ آیہِ ہُہ مُزمل، کالی کملی اوڑھنے والا۔ گوٚو دٔلیٖل چھِ ییٚمہِ آیہِ حظ، بذاتِ خود گۄڈٕنیُک ڈِسکس یُس اَسہِ گۄڈٕنیُکُے نۄقطہٕ ووٚتھ، تَتہِ پٮ۪ٹھ وٕنیُک تام، یُس یہِ طٲلب مرشدس نِش گژھان چھُ، بذاتِ خود حالس منٛزٕے یہِ کینٛہہ آسہِ طٲلبس، تٔمۍ سٕنٛدِ خٲطرٕ چھِ تِژٕے ہن حالس منٛز۔ وۄنۍ یۄس تۄہہِ یہِ نۄقطہٕ تُلوٕ، قرآن چھُ مُدثر مُزمل، گوٚو بذاتِ خود۔ اگر أسۍ اَمہِ آیہِ گژھو، یِتھ کٔنۍ اوٚتام اوس عمر صٲب دَپان، یہِ سسٹم یُس دٮ۪ماغُک چھُ آکسیجنس پٮ۪ٹھ پَکان۔ یہِ اوس اوٚتامَتھ أسۍ کران حظ کَتھ ظٲہری طریٖقَس منٛز۔ ظٲہری طریٖقَس منٛز۔ یَتھ یعنی کہِ ساینسن رِسٔرٕچ کوٚر، باقٕے چیٖز۔ وۄنۍ ییٚمہِ وِزِ أسۍ طریٖقتس منٛز اَژان چھِ، یعنی کہِ مُرشِدس تہٕ طٲلبس درمیان کَتھ چھِ، اَتٮ۪تھ چھُ گۄڈٕنیُک وٲڈ گژھان۔ صحیح کَتھ۔ گۄڈٕنیُک وٲڈ چھُ گژھان یا ایھا المزمل۔ مزمل۔ یعنی کہ this is the first point of secret۔ یُس کالی کملی کے پیچھے کچھ ہوا۔ جو چھپا ہوا ہے۔ چھپا ہوا، کیازِ امہِ برونٛٹھ آیہِ باوتھ کرنہٕ، خدیجہ میرے اوپر سے، مےٚ چھُ سورُے جسم کانپان۔ صحیح کَتھ۔ میرے جسم سے پسینہ نکل رہا ہے۔ یا آو امہِ برونٛٹھ وننہٕ، کیازِ اتھ چھُ حدیث تہِ، حدیث تہِ چھِ اتھ گواہ حظ۔ صحیح، صحیح۔ اتھ تہِ، مطلب، یِتھ پٲٹھۍ ہٮ۪کہٕ نہٕ بہٕ پوٗرٕ پٲٹھۍ، چھُنہٕ مےٚ ذہنس یا تُہۍ ہیٚکِو امِچ زیادٕ پَہنتھ، کیازِ تُہۍ چھِو اتھ منٛز حظ یہِ۔ ظٲہری وجوٗد مُبارک، تَتھ اوس تھر تھر حظ۔ کانپیو یہِ وجوٗد۔ حضرت خدیجہ نہٕ کملہِ مُبارک دوٚپمَس، بِلکُل۔ اگر جِن مگر ٹھال آسہِ، تفاوت گژھِ۔ بِلکُل۔ اگر الہام آسہِ، بِلکُل۔ تہٕ اَدٕ گٔے یہِ اُبرِ۔ بِلکُل۔ مطلب، مین چیٖز چھُ یُس یہِ کالی کملی اور سفید، it is a black and white۔ Secret چھُ۔ Black and white. وٕچھ حظ، بیٚیہِ اگر نۄقطٕچ کَتھ کَرو، بیٚیہِ تہِ آو نۄقطہٕ اَسہِ۔ گوٚو، یہِ آسہِ حالٕچ کَتھ۔ اگر حضرت خدیجہ گوٚو، فیمیل گٔے کھڑا۔ یۄس تُہۍ اوٚتام نۄقطہٕ ؤنِو، گوٚو فیمیل گٔے کھڑا، گوٚو یۄس فرق ہیٚکہِ دِتھ۔ یۄس أمِس طٲلبَس فرق ہیٚکہِ دِتھ۔ مطلب، ظٲہری چھُ یہِ سٹرکچر یُس میون چھُ، یہِ چھُ مرد ظٲہری۔ مگر ییٚلہِ اَتھ باوتھ گژھِ، گوٚو أمِس گٔژھ حالسٕے منٛز پہچان گژھٕنۍ۔ صحیح۔ یہِ چھُ کیٛاہ؟ نر چھُ کیٛاہ، مادٕ چھُ کیٛاہ؟ گوٚو یہِ پہچان دی کُس أمِس؟ یہِ دی مرشدٕے۔ بِلکُل۔ گوٚو it means کہِ میون سوال چھُ بیٚیہِ واپس حظ، واپس چھُس بہٕ بیٚیہِ سوال کران۔ بلیک کمبل کے پیچھے کیا راز ہے؟ صحیح۔ بہٕ کرٕ ییٚتٮ۪ن اکھ چیٖز ایڈ بیٚیہِ۔ سفید کمبل کے پیچھے، چادر کے پیچھے راز کیا ہے؟ یہ چھُ راز، مطلب، ہم تو اس کی تفصیل نہیں کر سکتے، اوپنلی ہم میڈیا کے سامنے یہ تفصیل نہیں کر سکتے، پھر بھی، مطلب، جاننا چاہتے ہیں کہ تھوڑا سا اشارن کے طور پر یُس یہِ چیٖز کرٛہُن تہٕ سفید چھُ، سفید۔ یعنی کہ سُہ چھُ پانہٕ بے رنگ، صحیح۔ بے رنگ، بے چوٗنہٕ تہٕ بے نموٗنہٕ۔ بے نموٗنہٕ۔ مگر اس میں یہ جو بلیک اینڈ وائٹ آ گیا، اس کے پیچھے کوئی سٹوری ہونی چاہیے۔ ییٚتٮ۪ن کَرٕ بہٕ ایڈ تھوڑا، ییٚتٮ۪ن ہیٚکہِ ہِنٹ اَکھ مِلِتھ کہِ یِتھ کٔنۍ ییٚمہِ فِزِکَل باڈی ہٕنٛز کَتھ تہِ کٔرٕو تۄہہِ کہِ یہِ چھِ اَسہِ پَتہ یَتھ کُس نشو نما چھُ فالو گژھان۔ مطلب، ٹوٗ سیکسز میٖٹ تہٕ اَمہِ منٛز چھِ فِزِکَل باڈی نیران، یہِ پرٛوسیس چھُ اَتھ میٖٹ گژھان۔ کیٛازِکہِ ییٚلہِ زٕ نر تہٕ مادٕ اِنٹرٛیکٹ چھُ کَران، زٕ گیمٹ چھِ مِلان تہٕ یہِ فِزِکَل باڈی چھِ زٮ۪وان۔ مگر قرآنَس منٛز چھُ بیٚیہِ جایہِ سورہ نساہَس منٛز لیکھِتھ کہِ مےٚ ہسا کٔڑ ذُریات اَکہِ پیرٕ منٛز۔ وۄنۍ چھُ کہِ تِمو کُس پرٛوسیس کوٚر فالو؟ تِمو کوٚرُن یہِ پرٛوسیس فالو یِتھ کٔنۍ أسۍ چھِ کران۔ فزیکل باڈی چھِ پروسیس کران۔ ہمارے پاس اویلیبلٹی ہے، سائنس کی اویلیبلٹی، باقی ہم سائنس کے مطابق بات کر رہے ہیں، but I am talking about something different. تَتھ پوینٹس پٮ۪ٹھ یِمہٕ بہٕ گۄڈٕنیتھ کہِ یُس تِمو پروسیس آسہِ فالو کوٚرمُت تٔمۍ نر مادن ضروٗریات اننہٕ خٲطرٕ، گوٚو سُہ آسہِ نہٕ یہِ پروسیس یُس یہِ فزیکل باڈی کرنہٕ خٲطرٕ أسۍ پروسیس چھِ فالو کران، ییٚتٮ۪ن أسۍ یۄس رِپروڈکشن چھِ سٲنۍ گژھان، ضروٗریات چھِ یِوان، أسۍ چھِ ٹچ کران میل فیمیل تہٕ ضروٗریات چھِ نیران۔ مگر تٔمۍ نر مادن آسہِ نہٕ یہِ پروسیس، قرآنس منٛز چھُنہٕ امیُک ذِکر کٔرِتھ ڈِٹیلن، یوٚتام مےٚ نالیج چھِ۔ یہِ پروسیس چھُنہٕ لیکھِتھ کہِ تِمو کُس پروسیس کوٚر فالو تہٕ پتہٕ آیہِ ضروٗریات۔ یہِ ضروٗریات آیہِ، چھِ اَسہِ پتہ کِتھ کٔنۍ چھِ یِوان، science is proof to it. But ییٚتٮ۪ن حوالہٕ چھُ دِوان اَکہِ پیرٕ، اَکہِ جورِ منٛز ہسا کٔڑ مےٚ سٲری ضروٗریات۔ سۄ کۄس ضروٗریات ٲس؟ بیٚیہِ تَتھ کُس پروسیس کوٚر؟ That is again a secret. And بیٚیہِ ییٚتٮ۪ن تۄہہِ وٕنی کوٚروٕ کالی کملی، اَتھ منٛز کُس سِکرِٹ چھُ؟ گوٚو، اگر أسۍ وٕچھو، نالیج چھِ، نالیج is in it self, یہِ چھِ اِنکَمپلیٖٹ۔ ییٚتٮ۪ن أسۍ نالیج تہٕ اِنفارمیشنٕچ کَتھ کَرو، یَتھ پٮ۪ٹھ أسۍ، یَتھ بارَس منٛز برٛین چھُ زیادٕ یوٗز گژھان، یہِ عقل چھِ اِستعمال گژھان، یہِ چھِ اِنکَمپلیٖٹ۔ ییٚتٮ۪ن سِکرِٹ آسہِ، گوٚو، یَتھ ماینڈَس چھُنہٕ سِکرِٹ پَتہ، نہ یہ جان سکتا ہے، کیونکہ زمین تب رک گئی معراج کے ٹائم۔ زمین رُکے۔ گوٚو، ٹایم رُکہِ، وقت رُکہِ۔ That is a moment. ہو جائے گا، وہ ہو جائے گا۔ وہ ہو جائے گا، that is a secret. And سُہ سِکرِٹ ییٚلہِ وہ، سُہ چھُ أکِس، that is a live moment. سُہ چھُ زِندٕ موٗمٮ۪نٛٹ۔ وہ ایسا نہیں ہے کہ پاسٹ میں آپ نکالو گے، پاسٹَس منٛز چھُ گوٚمُت تہٕ تَمہِ منٛز کَڑٕ بہٕ، نہ، فیوٗچر منٛز کَڑٕ بہٕ، نہ ہٮ۪کو سُہ ماضی منٛز کٔرِتھ، ماضیَس منٛز اوس، وہ تھا، بٹ میرے لیے نہیں ہے۔ فیوٗچرَس منٛز آسہِ، میرے لیے نہیں ہے۔ بہٕ چھُس پرٛٮ۪زنٛٹَس منٛز باڈی ہٮ۪تھ کھڑا ییٚتٮ۪ن، ییٚلہِ پرٛٮ۪زنٛٹَس منٛز مےٚ گژھِ تِژھ لایِو موٗمٮ۪نٛٹ، سِکرِٹ نکلے گا اور وہ اس زبان سے نہیں نکلے گا۔ یہِ چھُ وۄنۍ مطلب کاینٛڈ آف اے تھِنٛگ کہِ وۄنۍ حظ وَنو أسۍ سِر، سِر کچھ بھی نہیں، جو عقل میں آ گیا یہ سِر نہیں ہے۔ یُس أچھو وُچھ، مطلب میڈِٹیشن کٔر، دھیان کوٚر، that is not a سِر۔ وُچھ، اَتھ منٛز چھُ۔ اَتٮ۪تھ کَرو أسۍ، تۄہہِ کٔروٕ اوٚتام، تُہۍ ٲسوٕ تُہۍ کَران علی محمد گِلکار صٲبنہِ کِتابہِ ہٕنٛز کَتھ حظ۔ علی صٲب چھُ أکِس جایہِ حظ اَکھ ڈِسکشن اَکھ کَران، وحیت تہٕ اسراریت۔ خبر تۄہہِ ما آسِوٕ سُہ وُچھمُت حظ؟ تھوڑا سا۔ وحی تہٕ اسرار۔ اسرارس تہٕ وحی منٛز، یہِ اوس وُنی کران حظ کتھ، أسۍ عمران صٲب ٲسۍ وُنی کتھ کران، سِکرِٹن ہٕنٛز حظ کتھ۔ بٹ وحی تہٕ اسرارس منٛز، سِرس منٛز، مطلب، اسرار ونو وۄنۍ جمعن ہُنٛد، یِم سِرن ہُنٛد جمع اوس، اتھ منٛز تھاوو أسۍ کینٛہہ فرق؟ اوٚتامَتھ تہِ رَلے مےٚ، ؤنۍ تۄہہِ اوٚتامَتھ تہِ زٕ پویِنٛٹ حظ۔ اَکھ ووٚن مےٚ مُزمِل، بیٚیہِ ووٚن مےٚ تۄہہِ اوٚتامَتھ مُدثر۔ یِم تہِ چھِ زٕ چیٖز حظ۔ وۄنۍ چھُس بہٕ بیٚیہِ یِہوٚے کَتھ دۄہراونٕچ کوٗشِش کَران، وحیت تہٕ اسراریت، یِمَن منٛز کِتھ پٲٹھۍ کَڑو أسۍ فرق؟ وٕچھ حظ، علمہٕ حساب اگر کَتھ کَرو۔ نہ، میں علم کی بات نہیں کر رہا ہوں اس ٹائم، I am علم کے باہر میں بات کر رہا ہوں۔ علم کے، سۄ چھِ صحیح کَتھ حظ، مگر اگر حالٕچ کَتھ کَرو، تۄہہِ یۄس کَتھ تُجوٕ، قرآن چھُ گواہ اَتھ، مگر دھیان چھُنہٕ گژھان اَکُن۔ ظٲہری اگر علم أسۍ پَرو، نبی پاک صٲبَس منٛز وحی یِوان، مگر سُہ الفاظ ہٮ۪کو نہٕ ؤنِتھ، مطلب، یُس، مطلب، ییٚمہِ آیہِ بہٕ وَنہٕ ہا، مگر اِشارٕ دِمہٕ بہٕ۔ وحی ٲس نبی پاک صٲبَس منٛز یِوان، پَتہٕ پَتہٕ ٲس پَکان۔ مگر واضح چھُ قرآن، سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصیٰ۔ یۄس تۄہہِ اسرارٕچ کَتھ تُجوٕ، گوٚو پاک چھُ سُہ ذات۔ یۄس عمر صٲب اوس وَنان حالٕچ کَتھ، مےٚ چھُنہٕ ماضیَس کُن گژھُن، مگر کِتاب چھِ لیکھِتھ، واضح چھِ کِتاب لیکھِتھ، پاک چھُ سُہ ذات، ییٚمۍ کوٚرمُت پَنُن بندے خاص معراج۔ گوٚو اسرار، یُس مٲلِک اوس سِرَن ہُنٛد۔ تیوٗت کال ٲس وحی یِوان، یُس تۄہہِ بیٚیہِ نۄقطہٕ اوٚتام بۄنہٕ کَنہِ ووٚنمُو، توٚتام ٲس وحی یِوان، یوٚتام معراج اوس گژھنَے۔ یِتھَے کٔنۍ چھُ اِشارٕ مُرشِدَس تہٕ طٲلبَس۔ توٚتام یی طٲلبَس وحی، کِتھ کٔنۍ یِیَس، کِتھ کٔنۍ یِیَس۔ مگر مگر وحی چھُ اکھ چیٖز، قرآنِ مجیٖد چھُ آمُت وننہٕ کہِ وحی ہسا گٔیہِ ییٚمہِ وِزِ رسول پاک صلی اللہ علیہ وسلم مہرِ نبوت کمپلیٖٹ گٔے، وحی گٔے کمپلیٖٹ۔ صحیح کتھ حظ۔ تتھ، سۄ گٔے تتٮ۪تھ کمپلیٖٹ حظ۔ وٕنکیٚس کِتھ پٲٹھۍ ہٮ۪کو اتھ أسۍ وحی ناو دِتھ؟ وٕچھ حظ، أسۍ گٔے بیٚیہِ، اگر أسۍ پتھ کُن گژھو، ییٚتٮ۪تھ گوٚژھ بظاہر نہ، نہ، بہٕ گوس نہٕ پتھ حظ۔ میں قرآن کی بات کر، قرآن ہمارے سامنے ایک اوپن کتاب ہے۔ This is a open book for us. یہِ چھُ یعنی کہِ قرآن منٛزے، مطلب، اوٚتام ٲسۍ عمران صٲب وَنان research, it come from the Quran. کِنہٕ بیٚیہِ کُنہِ جایہِ آو حظ؟ یہِ آو سورُے حظ، مطلب، یہِ چھُ گوٚمُت حظ۔ مطلب، اگرے أسۍ وٕنکیٚس کانٛہہ چیٖز کران چھِ، وٕچھ، أسۍ چھِ وٕنکیٚس حظ ریسرچس منٛز۔ ریسرچ، ہیوٗمن باڈی ہُنٛد ریسرچ یُس أسۍ کران چھِ، it come from the Quran. اَمہِ پتہٕ چھِ اَسہِ نِش آمُت حظ ہاونہٕ کہِ کَتٮ۪تھ کیٛاہ چھُ کَرُن، پٕلان کیٛاہ چھُ، مسلہٕ کیٛاہ چھُ، دٔلیٖل کیٛاہ چھِ۔ تُہۍ ٲسِو وٕنی حظ وَنان، تۄہہِ ؤنِو وٕنی حظ دٔلیٖلَن منٛز کہِ یِتھ پٲٹھۍ چھُ یہِ معاملہٕ، چھُ یِتھ پٲٹھۍ، یہِ معاملہٕ چھُ یِتھ پٲٹھۍ۔ اَتھ چھُ حوالہٕ دِوان۔ حوالَس منٛزٕے چھُ کہِ وحی۔ بہٕ وَنہٕ ییٚتٮ۪ن اَکھ چیٖز کَرٕ بہٕ ایڈ ییٚتٮ۪ن۔ یُس حضرت محمد صلی اللہ علیہ وسلمو یہِ ریسرچ کوٚر، یہِ اوس تِہِنٛدِ خٲطرٕ حال۔ یہِ اوس تِہِنٛدِ خٲطرٕ حال۔ کیٛازِکہِ یُس تِمن پٮ۪ٹھ تِمو علمن فہما، تِمن نِش یُس علم آو، سُہ علم اوس تِہِنٛدِ خٲطرٕ حال، that was practical for him. تہٕ پریکٹِکل چھُ تہِ تِہِنٛدِ خٲطرٕ۔ مگر سانہِ خٲطرٕ چھِ یہِ نالیج۔ سانہِ خٲطرٕ چھِ یہِ نالیج تہٕ انفارمیشن۔ بٹ یہ کہیں جگہ سٹور ہے knowledge, knowledge means it is a store from اس جگہ۔ ییٚتہِ کَرٕ بہٕ ایڈ۔ یُتھُے وۄنۍ أسۍ یہِ اَتھ نالیج پٮ۪ٹھ نظر چھِ ترٛاوان، قرآنَس پٮ۪ٹھ ترٛٲو نظر، حدیٖثَن پٮ۪ٹھ ترٛٲو نظر، پَتہٕ چھِ أسۍ اَتھ منٛز یہِ کَران، یہِ مےٚ ووٚن ٲدۍ، أسۍ چھِ اَتھ منٛز یہِ عقل کَران استعمال، ظٲہری عقل، ظٲہری برین کَران استعمال، تہٕ اَتھ پٮ۪ٹھ چھُ فتنہٕ وۄتھان، فرقہٕ وۄتھان، because ہم اس کا حال نہیں جیتے۔ أسۍ چھِنہٕ اَمیُک لایِو موٗمٮ۪نٛٹ کَران ریَلایز، ایٚکٕسپیٖریَنس کِہیٖنۍ، یوٚتام نہٕ سُہ ایٚکٕسپیٖریَنس گژھِ۔ وہی بات میں کہنا چاہتا ہوں۔ اب آپ سر وہاں اس بات پہ پہنچے جو میں ابھی آپ سے کہہ رہا ہوں۔ بیسیکلی میرا موٹو یہی تھا کہ میں آپ سے یہ بات نکلوا دوں۔ یِہے کتھ چھِ، یا ایھا المدثر، یا ایھا، جب تک انسان کو حال نہیں ہو جائے گا، تب تک وہ انکمپلیٹ ہے۔ سُہ چھُ، مےٚ کوٚر ٲدۍ عرض۔ بہٕ چھُس تیٖتِس کالس چھُ انکمپلیٹ، ہیوٗمن باڈی چھِ تیٖتِس کالس انکمپلیٹ، جب تک اس کے ساتھ وہ چیز کنٹیکٹ، یعنی کہ کنیکٹ نہیں ہو جائے گی، وہ اصل بات نہیں سمجھا۔ اور this is the basic point کہ جہاں سے آپ کا وہ مرشد جو آپ کے ساتھ بیعت جب آپ اس کے ساتھ کرتے، سُہ گژھِ کنیکٹ۔ یعنی کہ when bases are same, then powers are added. اوٚتامَتھ ٲسۍ أسۍ حظ یِہوٚے علمٕچ کَتھ کَران حظ، علمہٕ کہِ طور ٲسۍ أسۍ کَران۔ عام طور چھِ تصوفَس منٛز یِوان وٕچھنہٕ، علمِ لُدنٕچ کَتھ چھِ کَران حظ۔ علمِ لُدن چھُ کیٛاہ؟ اَتھ کیٛاہ ناو کَرو أسۍ پنٛنہِ رِسٔرچہِ حِساب، یُس اَسہِ پَنُن سونٛچ سَمٕجھ وٕنیُک تامَتھ چھُ کوٚرمُت حظ، یہِ کَتھ کَرو ناو؟ دوٚیِم کَتھ چھِ، أتھۍ سۭتۍ چھُس بہٕ بیٛاکھ سوال حظ، اَکھ کَتھ چھِ أتھۍ سۭتۍ بیٛاکھ حظ، کہِ حضرت علی کرم اللہ تعالیٰ وجہس آو وَننہٕ باب العلم۔ اور محمد، میں علم کا شہر ہوں۔ علمِ لُدن، یعنی کہِ یہِ لُدن چھُس بہٕ تۄہہِ خاص کر، ایوب صٲب وَنان۔ وۄنۍ یُس نۄقطہٕ تُلو اَتھ، حضرت علی چھُ بِلکُل۔ دروازٕ۔ نہ، مطلب، یہِ چھُس بہٕ اَمہِ موٗجوٗب تُل نۄقطہٕ کوٚر مےٚ اَمہِ وِزِ، وٕچھ حظ، اَکھ گوٚو علمِ لُدن۔ بیٚیہِ کِس جایہِ آو وَننہٕ، علی میرے علم کا دروازہ ہے، باب العلم۔ اور میں علم کا شہر ہوں۔ ہُتھ تہٕ یَتھ درمیان اگرے اَسہِ تفسیٖر آسہِ کَرٕنۍ، یہِ کِتھ پٲٹھۍ کَرو أسۍ؟ As per research, as per، مطلب، اسلامک سٹڈیٖز یۄس تۄہہِ کٔرمٕژ چھو یا یُس اَسہِ تصوف کِس معاملس منٛز، یہِ کِتھ پٲٹھۍ کَرو أسۍ رِسٔرٕچ؟ اگر أسۍ اَتھ پٮ۪ٹھ وٕچھو کہِ حضرت علی کرم اللہ وجہُن ہٕنٛز دٔلیٖل، یا تَمہِ بغٲر تہِ ٲسۍ تِمن بیٚیہِ تہِ ترٛےٚ یار، تہٕ تِم ٲسۍ ایز اے پٔرسن تَمہِ وِزِ۔ وۄنۍ یُتھُے أسۍ اَتھ علمِ لُدنَس پٮ۪ٹھ ڈِسکس کَرو، it means کہِ یہِ کریو مےٚ ٲدۍ تہِ عرض کہِ یہِ اِنفارمیشَن، یہِ نالیج چھِ اَسہِ دٮ۪ماغَس منٛز ژامٕژ، یہِ علمِ لُدن چھُ کیٛاہ۔ تہٕ اَتھ منٛز کوٚر وۄنۍ اَسہِ، حضرت علی ہسا چھُ، بہٕ چھُس، اَتھ منٛز آو حدیٖثَس منٛز کہِ بہٕ چھُس شہر تہٕ حضرت علی چھُ میون دروازٕ۔ بٹ مسلہٕ ہے کہِ یہِ حضرت علی، أسۍ کِتھ کٔنۍ کَرو کٔمنِکیٹ اَتھ سۭتۍ، اَتھ کَنسیپٹَس سۭتۍ؟ أسۍ کَروا نالیج تھرٛوٗ اَتھ سۭتۍ کٔمنِکیٹ، کِنہٕ پرٛزَنٹَس منٛز گژھِ مےٚ یہِ ایویرنیس اَمِچ؟ یہِ گژھِ مےٚ، یُس یہِ سپیشل علم یی مےٚ، سپیشل فارمَس منٛز یی مےٚ، یہِ یِیا مےٚ پاسٹ منٛز کِنہٕ پرٛزَنٹ منٛز؟ گوٚو حقیٖقی یوٚتام حضرت علی چھُ، یُس اَمیُک معاملہٕ چھُ، گوٚو وۄنۍ چھُ وٕچھِو، ظٲہری پٲٹھۍ ٲسۍ تِم یار، بٹ it will be, یہِ چھُ پَتہٕ اَکھ کنٹروورشل ڈِسکشن تہِ اَکھ کہِ یہِ چھا حالَس منٛز تہِ گژھِ یہِ گژھُن أکِس اِنسانَس سۭتۍ یِم معاملات، کہِ یہِ ٲسیا تِمَن، اگر تِم یِم فنٲیی عنصر ٲسۍ، فنٲیی وجوٗد ٲسۍ سۭتۍ، ویدر کِنہٕ یِمَن ہُنٛد اثر اوس بقٲیی معاملاتَن پٮ۪ٹھ پرٛافٹ محمد تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز؟ حالٕچ کَتھ چھِ حظ، اِشارٕ دیُت تۄہہِ بَڑٕ اَصٕل حظ، کیٛازِ تۄہہِ تُلوٕ بۄنہٕ نۄقطہٕ مُدثر تہٕ مُزمل۔ تُہُنٛد مُدعا تہٕ مقصد، مطلب، تۄہہِ کَمہِ آیہِ ووٚنوٕ یہِ، رَژھِ آو مےٚ تھوڑا فہم ہیوٗ۔ تۄہہِ ووٚنوٕ رسوٗلِ پاک صلی اللہ علیہ وسلم چھُ شہر، حضرت علی کرم اللہ وجہہ چھُ دروازٕ۔ بذاتِ خود ییٚلہِ حالَس منٛز أسۍ کھڑا گژھو، اَسہِ چھُنہٕ کٔمِس کَمہِ آیہِ سَمٕجھ، بذاتِ خود چھِ اَسہِ پنٛنہِ حالٕچ کَتھ کَرٕنۍ حظ۔ حضرت علی، رسوٗلِ پاک صلی اللہ علیہ وسلم، علمَن چھُ واضح اِشارٕ تھوٚومُت دِتھ، ہُہ چھُ شہر، یہِ چھُ دروازٕ۔ اوکے۔ گوٚو بذاتِ خود ییٚلہِ یہِ طٲلب مرشدَس نِش گژھِ، کیٛازِ گۄڈٕ کَرٕ بہٕ اِشارٕ اَکھ، وَفی أنفُسِکُم أفلا تُبصِروٗن، بہٕ چھُس تۄہہِ منٛز، تۄہہِ چھُو نہٕ بوزنہٕ یِوان۔ قرآن چھُ حظ۔ مگر ییٚلہِ اِشارَے سَمجھو، نۄقطہٕ ییٚلہِ سَمجھو، بذاتِ خود ییٚلہِ طٲلب مرشدَس نِش گژھان چھُ، أمِس چھُ اِشارٕ دِوان یہِ۔ وۄنۍ دروازٕ چھُس ہاوان۔ اَتٮ۪تھ which light we use for یہِ وٕچھنہٕ خٲطرٕ کۄس لایٹ کَرو وۄنۍ أسۍ؟ اوٚتامَتھ اوس عمران صٲبَن تہِ کٔر اَکھ کَتھ کہِ اوٚتامَتھ ٲسۍ أسۍ کَتھ سَپدان کہِ یُس ہسا یہِ چھُ فِزِکَل باڈی، یہِ چھُ اَتھ منٛز چھُ، it is depends upon the oxygen۔ یہِ ٲس حظ کَتھ۔ مگر اگر قرآن مجیدُک تۄہہِ ووٚنوٕ آیت، وَفی أنفُسِکُم، تم اپنے اندر کیوں نہیں جھانکتے؟ کون جھانکے گا؟ کس چیز سے ہم جھانکیں گے؟ دیٖن چھُ کیٛاہ حظ؟ دیٖن چھُ اپنے اندر کے راز کو جاننا۔ وہی میں کہہ رہا ہوں، ایک ابھی عمران صاحب نے کہا کہ فزیکل باڈی جو ہے، physical body is depend upon the oxygen, is it right? Right. یہِ چھُ، جب تک ہمیں اس چیز کو جاننا ہے، تو یہ کون جانے گا اگر یہ باڈی جو ہے، اگر ہم اس باڈی کو فنش کر رہے ہیں کہ یہ باڈی کچھ ہے نہیں، for the time being، for the time being، یہ باڈی کچھ نہیں۔ بٹ قرآن چھُ ونان اوپر کہ وفی انفسکم، تم اپنے اندر کیوں نہیں جھانکے گا کون؟ جھانکنے والا کون ہے جو اس کو جھانکے گا کہ تمہارے اندر کیا چیز ہے؟ It means کہِ اَمیُک مطلب چھُ اَتٮ۪ن کِتھ کٔنۍ کہِ ییٚتٮ۪ن أسۍ وَنو کہِ فِزِکَل باڈی چھَنہٕ کِہیٖنۍ۔ مےٚ ووٚن اَتٮ۪ن تہِ کہِ یہِ چھُ فنٛگشَن کَران آکسیجنَس پٮ۪ٹھ۔ تہٕ آکسیجنَس پٮ۪ٹھ کیٛازِ ووٚن مےٚ؟ ییٚلہِ اِنسانَس کانٛہہ تھاٹ چھُ یِوان، یَتھ أسۍ ہٮ۪س چھِ وَنان یا سونٛچ چھُ یِوان، کُنہِ برٛینہٕ پٮ۪ٹھ یِوان۔ تہٕ یہِ سونٛچ چھُ پَتہٕ ہٮ۪وان کینٛہہ چیٖز بَناوُن۔ سونٛچ۔ آ، سونٛچ یَتھ بہٕ وَنان چھُس۔ اوکے۔ گوٚو، ییٚلہِ یِم سونٛچَن کینٛہہ بَنوو، أمۍ کٔر کرٛییٹ اَمِچ پٔرسٮ۪پشَن، نیوٗ اَمِچ اِمیج بَنٲو أمۍ۔ پھر یہ اسی امیج کو جھکتا ہے۔ بٹ یہِ باڈی، یَتھ باڈی چھُ تیٚلہِ ویلیوٗ، جب، جیسے میں آپ کو بولوں گا، یِتھ کٔنۍ زوٗن چھِ، زوٗنہِ چھَنہٕ پَنٕنۍ لایٹ کِہیٖنۍ، مون کو اپنی لایٹ نہیں ہے، مگر آفتابٕچ روشنی ییٚلہِ چھِ پٮ۪وان اَتھ، یہ دکھتا ہے، تَمِچ رِفلیکشَن چھِ اَتھ پٮ۪ٹھ پٮ۪وان، سۄ چھِ چمکان۔ یہِ چھِ ایلایو گژھان، شامَن چھِ یہِ بوزنہٕ یِوان۔ ییٚتٮ۪ن ژےٚ أتۍ ٲسۍ وَنان کہِ بلیک اینڈ وایٹ، یہِ چھُ تَمہِ سۭتۍ پرٛزلان۔ گوٚو، یَتھ باڈی تہِ چھُ تیٚلہِ ویلیوٗ، جب کسی، ییٚمہِ منٛز کانٛہہ رِفلیکشَن نیرِ۔ ییٚلہِ شیٖشَس سۭتۍ آفتاب ٹکرایہِ، اَمہِ منٛز چھِ کِرن کانٛہہ نیران۔ گوٚو، اس میں بھی کچھ ایکسپریس ہوگا پھر۔ گوٚو، کانٛہہ چیٖز چھُ مےٚ منٛز مِسِنٛگ، جو مجھ میں دبا ہے، یُس نہٕ ایکٹِویٹڈٕے چھُ۔ یا ییٚتٮ۪ن ہٮ۪کو یہِ تہِ ؤنِتھ أسۍ، this is also a big question، چھُ وٕنکیٚنَس کِس وقتَس منٛز کہِ ییٚتٮ۪ن أسۍ ساینَس چھُ وَنان کہِ یَتھ باڈی منٛز چھُنہٕ روحٕے، کیسے ہم ان کو جواب دیں گے؟ أکِس صوٗفِس گوٚژھ آنسر آسُن، أکِس ساینس دانس، سٹیفن ہاکنگ چھُ، یُس 2018 منٛز گُزریو، تٔمۍ کوٚر، نعوذ باللہ، خۄدایس تہِ انکار۔ بٹ اس کو آپ کیسے جواب دیں گے؟ ییٚتٮ۪ن أسۍ ونان چھُ، ساینس ہسا درٛاو قرآن منٛز، بٹ ساینس کو آپ کو پیچھے کرنا ہے ود ریسرچ، آپ کو وہ بات پریزنٹس منٛز چھِ سۄ کتھ ونٕنۍ۔ وٕچھِو، اگر أسۍ 1400 ؤری برونٛٹھ گژھو، تَمہِ وِزِ، اکھ پوینٹ کر بہٕ ایڈ، تَمہِ وِزِ ٲسۍ نہٕ اَسہِ تِم ریسرچ کینٛہہ یِم وٕنکیٚنَس چھِ۔ گوٚو، أسۍ ہٮ۪کو یِمن کنکریٹ جواب دِتھ، مگر یہِ ہیٚکہِ سُے دِتھ جس کو ریسرچ ہوگا، ییٚمِس نِش سۄ باڈی آسہِ کھڑا، ییٚمِس منٛز، یَتھ باڈی منٛز تہِ رِفلیکشن نیرِ تَمِچ، تَمہِ آفتابٕچ، یُس ایلایو آسہِ اَمہِ روح سۭتۍ۔ قل روح امرِ رب، یہِ ہسا چھُ میانہِ امرٕ منٛز۔ بِلکُل۔ مگر اَتھ سۭتۍ چھُنہٕ حظ بیٛاکھ آیہ کریمہ، من حبل ورید؟ اوبویسلی، یہِ چھُ پتہٕ شہ رگو کھۄتہٕ تہِ نزدیٖک۔ مگر تٔمِس، ادروایز مےٚ ووٚن ٲدۍ تہِ، اگر أسۍ فرق کرو أکِس جانورس تہٕ أمِس انسانس، وہ بھی کھاتا پیتا ہے، سُہ تہِ چھُ شۄنٛگان وۄتھان، رِپروڈکشن چھُ سُہ تہِ کران، بچہِ پٲدٕ چھُ سُہ تہِ کران، تٔمِس تہِ چھِ فیٖلِنٛگٕس، اَسہِ تہِ چھِ جذبات، اس کے پاس بھی فیٖلِنٛگ، خواب خیال چھِ تٔمِس نِش تہِ۔ اِوٕن کینٛہن جانورن، ہوٗنۍ سٕنٛز اگر کرو کمپیرزن، تٔمِس چھِ کینٛہہ سینسز یِم سانہِ نِش ایکٹِو کینٛہہ۔ گوٚو، اَمہِ حساب چھَنہٕ اِنسان سٕنٛز باڈی۔ تحقیٖقٕچ کَتھ کَران چھُس بہٕ، بہٕ چھُس تحقیٖقٕچ اَکھ کَتھ کَران حظ، تحقیٖق حساب چھُس بہٕ وَنان۔ وٕچھ حظ، تحقیٖق اَکھ چھُ، بیٚیہِ چھُ عمران صٲبَس سۭتۍ چھُس بہٕ بیٚیہِ اَکھ چیٖز حظ وَنان، أسۍ چھِ کَتھ کَران، أسۍ چھِ وٕنکیٚس خاص کر تَتھ معاملَس منٛز کَتھ کَران، یُس سُہ معاملہٕ چھُ، یُس واریاہ پیچیدٕ معاملہٕ چھُ۔ بہٕ چھُس پیچیدٕ کَتھ حظ کَران۔ عمران صٲب، تُہۍ تہِ ٲسِو انڈرسٹینڈ کَران، ویسے شائقیٖن تہِ آسَن تِمَے، سَمجھَن یہِ میٛٲنۍ کَتھ، سَمجھَن تِمَے یِم گۄڈٕنیتھٕے صاحبِ دِل آسَن، بیٚیہِ چشمِ بینا۔ باقی اگر یہ لوکل کوئی سمجھ رہا ہے کہ یہ میرے سمجھ میں آ رہا ہے، then it is impossible۔ میں نقطے کی بات کر رہا ہوں، بیٚیہِ چھُس بہٕ یِہوٚے وَنان کہ جو علم لدن ہے اور علی علم کا دروازہ ہے، کیا ان دو چیزوں میں کوئی کنیکشن ہے؟ اوبویسلی آسہِ کنیکشن چھُ۔ مگر کنیکشن گژھِ تیٚلہِ۔ دٮ۪ن أسۍ کَرو گۄڈٕ ناو، مطلب، تۄہہِ تھیوریکلی کَرو نہٕ أسۍ کَتھ حظ کینٛہہ، پرٛیکٹِکلی اگر أسۍ وٕچھو کہِ یہِ کنیکٹ چھُ یہِ۔ اکھ گوٚو زانُن، بیٛاکھ گوٚو مانُن۔ اکھ چھُ زانُن، یعنی کہِ جاننا اور ماننا۔ ییٚلہِ بہٕ کٲنٛسہِ نِش گوٚوُس، مےٚ زون تہِ، یہِ مون تہِ۔ وۄنۍ یُس أتھۍ پٮ۪ٹھ عمر صٲب اوس وَنان فزیکل باڈی، گوٚو ییٚلہِ أمِس سۭتۍ یَتھ پٮ۪ٹھ وۄنۍ نظر پیٚیہِ، گوٚو یُس یہِ گاش چھُ، یہِ چھُ ڈایوٲرٹ بیٚیہِ کُنہِ کُن گژھان۔ اوکے۔ پَتہٕ ییٚلہِ أمِس نظر کُنہِ پٮ۪ٹھ پٮ۪وان چھِ، أمِس چھِ سٲرسٕے منٛز پَتہٕ یی یِوان بوزنہٕ۔ کیا ہم اس کو پھر حضرت علی کہہ سکتے ہیں؟ That is called a third eye. ییٚمِس That is called a third eye. Okay. مگر اکھ نۄقطہٕ چھُ أتھۍ سۭتۍ۔ گوٚو بذاتِ خۄد چھُ حظ یہِ وجوٗد چھُ، مگر ییٚلہِ أمِس تَتھ پٮ۪ٹھ نظر پیٚیہِ، پَتہٕ چھُ یہِ ماز أڈجہِ یوت۔ پَتہٕ چھُ یَتھ منٛز تٔمۍ سُنٛد آسُن۔ اوٚتامَتھ کوٚر اَسہِ علمِ لُدنٕچ کَتھ، یُس یہِ علمِ لُدن چھُ، لُدن یِتھ پٲٹھۍ أسۍ یِتھ پٲٹھۍ وَنو، لُدن۔ لُدن چھِ شاید وَنان حظ کُنجہِ۔ This is a key of knowledge. پہلے سے میں یہی بات کر رہا ہوں کہ ییٚمہِ وِزِ أسۍ مرشدس نِش گژھان چھِ، ہی پروڈیوس، ہمیں وہ کچھ خاص کوئی چیز دیتا ہے۔ یعنی کہ سُہ چھُ اکھ گڑھ اکھ۔ یعنی کہ وہ ایک شہر ہوتا ہے۔ صحیح بات۔ سُہ چھُ شہر اکھ۔ اتھ شہرس چھُ دروازٕ۔ اور اس کی چابی علم لدن ہے، یعنی کہ لدن۔ لدن کی چابی وہ علم ہے جو نالج فل ہے۔ It opens from، ییٚتٮ۪تھ أسۍ وَنو تھٲرڈ آے۔ جب تک وہ آنکھ نہیں کھلے گی، صحیح۔ تیسری آنکھ جب تک نہیں کھلے، جہاں پہ یِم زٕ چشمہٕ پتھر پین، یِم زٕ چشمہٕ اوپن روزن، تہٕ مگر سۄ چشم آسہِ پنٕنۍ کٲم، یعنی کہ that is a network۔ یہِ چھُ سُہ سیٹلائٹ، سُہ سیٹلائٹ جو 24/7 ان موومنٹ ہوتا ہے۔ اور یہی شاید ہمیں، it is my experience کہ میں شاید غلط بھی ہو سکتا ہوں، اس کے لیے میں معافی چاہتا ہوں۔ یہی علی کا دروازہ جو ہے، علی کے دروازے پہ ہمیں چھوڑے گا اور وہیں سے ہماری انٹری ہو جائے گی شہر محمد صلی اللہ علیہ وسلم۔ شاید میں غلط بھی ہو سکتا ہوں، تو آپ کے ساتھ میں نے یہ شیئر کیا تو دین میں سیٹسفائی ہوا۔ اگر آپ کو اس کے بارے میں کچھ اور کچھ بول سکتے ہیں۔ بہٕ ہٮ۪کہٕ ییٚتٮ۪ن یہِ ؤنِتھ کہِ ییٚلہِ یہِ تۄہہِ ووٚنوُ کہِ مُرشِد دِیہِ أمِس کینٛہہ، اوبویسلی دِیہِ تٔمۍ سٕے یُس ڈِزٔرو آسہِ کران۔ بِلکُل۔ ڈِزٔرو کرِ سُے یُس سرینڈر کرِ کینٛہہ۔ تۄہہِ کٔروٕ وٕنہِ ییٚتٮ۪ن تھٲرڈ آیِچ کتھ، یعنی کہِ اپارٹ فرام دِس، یِم اَسہِ یِم چشمہٕ چھِ، یِم ہسا چھِ عام باقٕے مخلوٗقاتن تہِ چھِ یِم چشمہٕ۔ بِلکُل۔ تِم تہِ چھِ وٕچھان۔ بٹ ییٚتٮ۪ن پتہٕ یہِ تھٲرڈ آے چھِ سٹینڈ گژھان، واریاہن بُزرگو چھُ اَمیُک اِشارٕ نہ، اِشارٕ چھُنہٕ حض اَسہِ، گۄڈٕ کر چشم پُرنم، مگر خواب چھُ بیٛاکھ عالم۔ کسی آتھر نے، مطلب، کسی شاعر نے کہا ہے۔ گوٚو۔ It means کہِ خواب چھُ بدل کیٛاہ تام چیٖز۔ گوٚو، یہِ دِیہِ نہٕ اکھ سُہ طٲلب تہِ واتہِ تٔمۍ سٕے مُرشِدس نِش، ییٚمِس اَمِچ ضوٚرتھ آسہِ۔ تہٕ اوبویسلی سُہ کرِ نہٕ اتھ منٛز رُکاوٹ کِہیٖنۍ۔ بیٚیہِ اتھ منٛز گژھِ نہٕ کہِ پیٖر یی یِتھ کٔنۍ فزِکلی تہٕ طٲلب یِیَس یِتھ کٔنۍ فزِکلی، پتہٕ ترٛاوَن یِم اکھ أکِس عقلہِ سۭتۍ کرن کتھ، سمجھن یِتھ کٔنۍ، ایسے یہ بات نہیں ہے۔ یِمن کِتھ کٔنۍ گژھِ کمیونِکیشن، یِمن کِتھ کٔنۍ آسہِ پانہٕ ؤنۍ رٲبطہٕ؟ گوٚو انٹرنل رٲبطہٕ آسہِ یِمن ضروٗری۔ گوٚو ییٚمِس ترٛیشہِ ہٕنٛز ضروٗرت آسہِ، سُہ واتہِ اوبویسلی دٔریاوس نِش۔ صحیح۔ اکھ عام چیٖزا اکھ چھُ، یُس سٲنِس تصوفس منٛز چھِ، تصوفس منٛز چھِ عام سٲری لُکھ حض یہِ کتھ کران، گٮ۪وُن۔ کیٛاہ گٮ۪وُن چھا صوٗفیت؟ صوٗفیتُک حصہٕ کانٛہہ؟ اگر أسۍ ہسٹری پٮ۪ٹھ نظر ترٛاوو، ینہٕ پٮ۪ٹھ، اگر کٔشیٖرِ ہٕنٛز ہسٹری وٕچھو، کٔشیٖرِ ہٕنٛز کتھ کرو، ینہٕ پٮ۪ٹھ یِم کینٛہہ بُزرگ چھِ ییٚتہِ آمٕتۍ، اَمِچ ہسٹری چھِ مِلان، ییٚتہِ پٮ۪ٹھ یِم شٲعر چھِ ٲسمٕتۍ 200 ؤری، 300 ؤری، اَتہِ پٮ۪ٹھ چھِ ہٮ۪کان أسۍ نظریہ مِلِتھ کہِ یہِ میوٗزِک چھُ آمُت۔ مگر پٔٹِکیوٗلرلی اگر أسۍ وٕچھو، یِتھ کٔنۍ صوٗفِزم اَسہِ پرٛزنٹ چھُ برونٛٹھ کَنہِ گژھان آز، یا ہاونہٕ چھُ یِوان، صوٗفِزم ہسا چھُ، پیٖر چھُ ہُتھ پٮ۪ٹھ بِہِتھ، مسندس پٮ۪ٹھ بِہِتھ تہٕ پتہٕ چھُ گٮ۪وُن بوزان، تہٕ that is not a Sufism۔ یہِ چھُنہٕ صوٗفِزم، یہِ چھُ گٮ۪وُن بٲتھا بوزان۔ جب تک اس میں انسان ایکسپریس نہیں ہوگا، یوٚتام نہٕ اتھ منٛز اکھ ہیوٗمن نیرِ، تہٕ اتی ہیٚکہِ یہِ بیٚیِس انسٲنیتٕچ کتھ ؤنِتھ۔ گٮ۪وُن بوزُن تہٕ پتہٕ اتھ منٛز، ہاں، اگر ییٚتہِ مطلب، گٮ۪ونُک نچوڑ کیٛاہ کڑو أسۍ؟ مطلب، تُہُنٛد حوالہٕ کیٛاہ چھُ اتھ حض، ایوب صٲب، کہِ قرآن کہِ حوالہٕ اگرے أسۍ وٕچھو، مطلب، حضور حدیث چھُ کہِ بہٕ آس ساز ژٹان ژٹان۔ ژٹان ژٹان، صحیح حض۔ اس میں کوئی شک تو نہیں ہے۔ نہیں، نہیں، نہیں۔ بہٕ آس ساز، اور ساز، یہِ ساز چھُ کیٛاہ؟ یِم حضور صلی اللہ علیہ وسلم آیہِ ژٹان ژٹان۔ اگر ہمارے قول ہے کہ أسۍ ہسا چھِ عشقِ محمدیَس منٛز غرق، عام بات ہے، میں بات نہیں کہہ رہا ہوں ویسے، بہٕ چھُس نہٕ وُنہِ تَتھ لایقٕے کہ میں عشق میں غرق ہو جاؤں۔ عام لُکن ہُنٛد قولا اکھ چھُ کہ میں عشق میں جو ہوتا ہے، عشق میں سب کچھ جائز ہے، عشق میں سب کچھ جائز ہے۔ مگر اتھ منٛز چھِ یِم کران حض گٮ۪وُن تہِ بوزان حض، باقٕے چیٖز تہِ بوزان، مگر نبی سُنٛد قول چھُ کہِ بہٕ آس ساز ژٹان ژٹان۔ یہِ کمہِ سازٕچ کتھ؟ بہٕ وَنہٕ ییٚتٮ۪ن اکھ چیٖز، اکھ کتھ بہٕ ایڈ، یتھ أسۍ وَنان چھِ کہِ عام لُکھ ہسا چھِ عشق میں سب کچھ جائز ہے، مگر اَتٮ۪ن دِمو بیٚیہِ تھوڑا ساینسُک حوالہٕ بہٕ کہِ اِنسانَس منٛز چھِ ہارمون کران، کینٛہہ ہارمون چھِ، تِم تہِ چھِ دٮ۪ماغٕکۍ ہارمون اَتہِ جنریٹ گژھان، ییٚمہِ سۭتۍ أمِس پَتہٕ تِم فیٖلِنٛگٕس چھِ یِوان کہِ یہِ چھُ حیوٲنیتَس پٮ۪ٹھ یِوان۔ It's not like that کہِ آپ مجازی میں جاؤ گے، پَتہٕ بٔنِو تُہۍ، دِیِو اَتھ ٹچ حقیٖقیُک۔ ایسی بات نہیں ہے کہِ پَتہٕ دٔپِو مےٚ ہسا چھُ عشقَس منٛز ہر کینٛہہ چھِ۔ وہ آپ سماج بھی پھر غلط، سُہ چھُ غلط وَتہِ کُن گژھان تہٕ لُکَن تہِ چھِ غلط ڈایریکشن مِلان۔ کیٛازِکہِ سماجَس کُن چھُ یِمَن اَتھِ یی، مطلب، یِم زَن عام لُکھ چھِ، یِم چھِنہٕ، اَتھ خٲطرٕ چھِ گۄڈٕ صحبت ضوٚرَتھ، یِم چھِنہٕ ایویر، أسۍ تہِ چھِنہٕ ایویر کِہیٖنۍ۔ We are trying our level best کہِ أسۍ تہِ ہیٚچھو کینٛہہ، کسی سے سیکھے کچھ۔ بیٚیہِ اِنسان کَرِ یہِ اوبویسلی، ییٚمِس اَمیُک تلاش آسہِ۔ آ، میوٗزِک ییٚتٮ۪ن وٕچھو أسۍ، یُس زَن ییٚتٮ۪ن اَمیُک گٮ۪ونُک تعلُق چھُ، ٹُو سَم ایٚکسٹٮ۪نٛٹ ہیٚکہِ یہِ پیٖس آف مایِنٛڈ دِتھ یَتھ physical body. Extent of peace of mind. To some extent. مگر ییٚتٮ۪ن یہِ بُزرگ شیخ العالم رحمہ اللہ یا کٲنٛسہِ بُزرگن چھُ کلام ووٚنمُت، جب آپ میڈیٹیشن میں جاؤ گے، جب آپ مراقبہ میں جاؤ گے، آپ یہاں کی آواز کیسے سنو گے؟ رائٹ۔ صحیح۔ صحیح بات۔ یس۔ یا تو چھُ It's question, it's question. آپ یہاں کی آواز کیسے سنو گے؟ It is question. ہاں، اگر پرٹیکولر سپیسفکلی یا ییٚتٮ۪ن یہِ میوٗزِک اِنوٮ۪نٛٹ چھُ گوٚمُت، نہ، مگر میوٗزِک وٕچھو، میوٗزِک چھُ ہر کُنہِ منٛز۔ ساز چھُ کُلِس منٛز تہِ، اِنسانَس منٛز چھُ، رَگَن منٛز چھُ میوٗزِک، everywhere is music. وۄنۍ چھُ علمی اَکھ سوال چھُ، یہِ ہسا چھُ، ہُہ چیٖز چھُ حلال، یہِ چیٖز چھُ حرام۔ یِمَن کنٹرورسِیَن بغٲر گژھِ، ییٚلہِ اِنسان پنٛنِس پانَس ژھانہِ کہِ مےٚ کَتٮ۪ن چھُ ایپلاے گژھان۔ بہٕ اگر کٲنٛسہِ بُزرگہٕ سُنٛد کلام چھُس بوزان، اَتٮ۪ن چھُ رِسٔرٕچ بوزان، اَتٮ۪ن چھِ پَتہٕ محفِل جمان۔ But at the end result کیا نکل رہا ہے؟ اگر مےٚ نفر 100 تھٲومٕتۍ چھِ سۭتۍ پتہٕ پتہٕ پکان، is it like that کہِ یِم چھا مےٚ جانور تھٲومٕتۍ سۭتۍ کِنہٕ بہٕ تہِ ما چھُس جانورٕے؟ بھائی، ایٹ the end اگر کانٛہہ تہِ چھُ، لوگوں کو بھی سوچنا ہے کہ اگر أسۍ کٲنٛسہِ پتہٕ پتہٕ چھِ پکان، ایٹ the end مطلب رِزلٹ کیا نکل رہا ہے؟ اِنسٲنیتٕچ کانٛہہ پوزِشن چھا نیران گژھان تہِ بیدار کِنہٕ نہ؟ ادروائز پھر یہ میرے حساب سے، میرے سوچ کے حساب سے یہ میوزک سننا بھی غلط ہی ہے۔ مطلب یہ میوزک وداؤٹ، اس کو میں تھوڑا سا ایڈ کر رہا ہوں، جب تک اس میں تحقیق نہ ہو۔ تحقیق نہ ہو، بالکل۔ اگر ہم شمس فقیر صاحب کا کلام سنتے ہیں، نعام صاحب رحمۃ اللہ علیہ کا کلام سنتے ہیں، یا رحیم صاحب کا، what ever it is, کوئی بھی ہو، کسی کا، مےٚ ووٚن نا، یہِ ووت، عارف کا گنمات کی۔ یہِ ووت بیٚیہِ ڈِسکشن توٚتُے کہِ یہِ چھِ سانہِ خٲطرٕ نالیج۔ بالکل۔ یہِ چھِ سانہِ خٲطرٕ اکھ It is an experience. آپ اس سے ایکسپیرینس ہمیں بڑھتی ہے۔ شیخ العالم نے باقی اس کے پیچھے جو دلیل ہے، جو حال گزرا ہے، سُہ گُزریو شمس فقیر پہ، شمس فقیر سے۔ سُہ گُزریو نعام صٲب۔ سُہ زانہِ سُہ تہٕ تٔمۍ سُنٛد پان۔ مطلب ہم اگر اس کو یہ، آپ ہمیں، ہم کیڈر جو ہماری ینگ جنریشن ہے، ان کو یہ کہنا چاہتے ہیں کہ جو ان کا حال تھا، وہ آپ اپنے اندر بیدار نہیں کر سکتے۔ بیٚیہِ چھُ اَتھ منٛز اَکھ چیٖز، بہٕ کَرٕ کٲنٛسہِ شٲعرٕ سُنٛد، کٲنٛسہِ بُزرگہٕ سُنٛد قول کَرٕ بہٕ کوٹ۔ پھر میں آپ کو، مےٚ چھُ آسان قول پانٛژھ 10 یاد۔ شمس صٲبُن، رحیم صٲبُن، شیخ العالم رحمۃ اللہ علیہ سُنٛد، اس نے نفس پہ بہت ساری دلیل دی ہے۔ پَتہٕ چھُس بہٕ کَران یہِ کوٹ۔ بٹ ییٚلہِ بہٕ پَتہٕ پَنُن نفس چھُس وٕچھان، بہٕ چھُس نہٕ اَتہِ کُنہِ جمعٕے۔ مےٚ چھُ آسان یُتُے کہِ بہٕ کَتٮ۪ن گِراوَن یہِ پنٛنہِ اَمہِ لِمٹِڈ، یہِ چھَنہٕ نالیج تہِ وَنو نہٕ اَتھ، it's a فِطرہ، یہِ چھُ فِطرٕ مےٚ دٮ۪ماغَس منٛز۔ مےٚ ووٚن گۄڈَے، یہِ چھُ گۄڈٕنٮ۪تھ اِنسانَس اینِمل نیچر۔ اِنسان ہٮ۪کو أسۍ اگر تھوڑا ڈیفِنِشن نِمو، اِنسان وَنو تٔمۍ سٕے یُس جذب ہیٚکہِ کٔرِتھ کینٛہہ، یُس ایبزارب ہٮ۪کو کٔرِتھ کینٛہہ۔ اگر أسۍ ییٚتٮ۪ن دِمو مِثال اَکھ، اَکھ فیٖمیل چھِ آسان، سۄ چھِ أکِس مردٕ سُنٛد محبت تہِ کران ایبزارب، تٔمۍ سٕنٛز حیوانیت تہِ۔ یہ دونوں چیزیں ایبزارب کرتی ہے at the same time۔ وحشت بھی اور میں نے ایک اسکالر کی ایک بک پڑھی ہے، اس میں وہ مینشن کرتا ہے کہ یہِ چھُ دۄنوَے چیٖز جذب کران، یہِ فیٖمیل باڈی، یہِ چھِ حیوانیت تہِ جذب کران تہٕ محبت تہِ چھِ رٹان۔ گوٚو، there is some secret. قرآن تہِ چھُ، قرآن چھُے، اتھ منٛز چھِ اشارٕ دِتھ غور فکر کرن والٮ۪ن خٲطرٕ۔ گوٚو، یہِ تہِ ہسا مےٚ بنوومُت، یہِ فزیکل باڈی چھُ، یہِ کُلۍ کٔٹۍ چھِ، ضروریات چھِ، جانور چھِ، جو بھی بنا ہے، یہِ چھُے ژےٚ کیُتھ اشارٕ۔ You are a single being, ژٕ کر ریکاگنایز، ژٕ ژھانٛڈ پنُن پان، کر تلاش، تہٕ تاکہِ پتہٕ یُس باقٕے مخلوق چھُ، یِمن تہِ واتہِ سعادت، یِمن تہِ واتہِ آسٲنی۔ نتہٕ اگر أسۍ ونو ہنٛگہٕ تہٕ منٛگہٕ، أسۍ چھِ اشرف المخلوقات، بٹ how, کیسے پاسِبل ہے؟ میرے میں تو اینِمل نیچر ہے، بہٕ نَے وُنہِ اِنسانن ہٕنٛدِ کھۄتہٕ تہِ چھُس ہٮ۪کان کمپیٖٹ کٔرِتھ۔ اگر مےٚ سُہ بارا چھُ روٚٹمُت یُس نہٕ کٲنٛسہِ ہیوٚک، یُس اِنسانن خٲلی روٚٹ، گوٚو قرآن۔ أمِس اِنسانَس آو نہ حض قرآنَس منٛز وننہٕ، "والعصر ان الانسان لفی خسر"، مےٚ ترٛوو اِنسان خسارس منٛز، مگر ہُمو وغٲر یِم مومنیٖن چھِ یا پرہیزگار چھِ۔ بالکل۔ چیٖز ہم اب دیکھیں گے، أسۍ چھِ وٕچھان پننہِ سوسایٹی، سماجس منٛز، دُنیاہَس منٛز فتنہٕ یوت۔ It means کہِ ہم لاس میں ہیں، أسۍ چھِ خسارس منٛز۔ بالکل۔ گوٚو خسارس منٛز کھسنہٕ خٲطرٕ چھُ اَسہِ گۄڈٕ ژھانٛڈُن سُہ یُس اَسہِ خسارٕ منٛز ہیٚکہِ کٔڑِتھ۔ ہمیں اس کو پکارنا ہے۔ پھر سے مرشد کی بات آ گئی۔ ڈیفینیٹلی۔ پھر سے مرشد کی بات آ گئی۔ گۄڈٕ گژھِ مگر اِنسانَس ہٮ۪س لَگُن کہِ بہٕ نا چھُس اِنسان، مےٚ منٛز چھَنہٕ اِنسٲنیت خصلت۔ کِہیٖنۍ۔ ہاں، رویہِ چھُس اِنسان، باڈی کِنۍ چھُس اِنسان، I am human. مگر ایٹ the end وٕچھِو، یہِ چھُ اِنسان سُنٛد ریسرچ چھُ کہِ عام اِنسان ییٚلہِ کَتھ چھُ کَران، اپنی باتوں سے یہ چھپاتا ہے خود کو۔ یہِ چھُ پریزنٹ تَمہِ طریٖقہٕ برونٛٹھ کَنہِ پانَس کَران، یہِ کیٛاہ چھُ وٕنہِ کَتھ باتھ کَران۔ گوٚو، I am presenting in front of people کہِ بہٕ چھُسو یوٗتاہ اَصٕل، میون کیریکٹر چھُ ییٚمہِ آیہِ، میون چھُ۔ بٹ ییٚمہِ زبٲنۍ سۭتۍ یُس سپیشل چیٖز، یہِ آو نہٕ جانورن دِنہٕ کینٛہہ۔ یہِ ییٚمہِ سۭتۍ اَسہِ کمیونِکیٹ اوس اکھ أکِس سۭتۍ کرُن، تاکہِ أسۍ پہچانو، مےٚ نیریا اصلٕچ پہچان ژےٚ منٛز، ژےٚ نیری مےٚ منٛز۔ مگر اَسہِ کٔر یہِ مٲدیت میٹیٖریلزم خٲطرٕ یوٗز، تہٕ أسۍ پھسے أتھۍ منٛز اینڈ ہم بھگت رہے۔ تہٕ تِتھنٕے پیٖر مرشدن نِش چھِ أسۍ پھسان، تِتھنٕے اُستادن نِش، جہاں پہ ہم پھر ان کو وہ چیزیں کرواتے ہیں کہ پتہٕ چھا دِوان ناو صوفیزمُک، تصوفُک، اسلامُک۔ نام دینے سے ایسا نہیں ہوتا ہے۔ صحیح بات ہے۔ ایوب صاحب سے میں بات کرنا چاہتا ہوں۔ ایوب صاحب، ایک چیز مجھے بتا دیجیے کہ ابھی عمران صاحب نے میڈیٹیشن کی بات کی۔ میڈیٹیشن مینز یَتھ أسۍ وَنان چھِ مراقبہ۔ مراقبہ چھُ کیٛاہ چیٖز؟ یہ مراقبے میں ایسی کیا چیز رکھی ہوئی ہے جس چیز سے، مراقبہ مینز کنسنٹریشن، یعنی کہ یِتھ پٲٹھۍ چھُ مےٚ، یِتھ پٲٹھۍ اگر تفصیل کے طور، کنسنٹریشن کس چیز پہ ہمیں کرنی ہے؟ What is the point? اگر ہمیں کسی چیز پہ کنسنٹریٹ کرنا ہے تو کس چیز پہ ہم کنسنٹریٹ کرنا ہے؟ اگر أسۍ میڈیٹیشنٕچ کَتھ کَرو، it's free, مطلب، یوٚتام أسۍ کَتھ کَرو اَتھ بارَس منٛز۔ مطلب، میڈیٹیشنس منٛز وَنہٕ بہٕ یِتھ پٲٹھۍ، مراقبٕچ دٔلیٖل ییٚتہِ چھِ وَنان، اَتھ وَنو أسۍ، اگر أسۍ عربی پٲٹھۍ وَنو، اَتھ چھِ وَنان خلوت نشینی۔ خلوت۔ کیٛازِ حضوٗرِ پاک صلی اللہ علیہ وسلمو تہِ چھِ میکسِمم کٔرمٕژ خلوت نشینی، یعنی کہ اپنے حجرے سے نکل کر غارِ حرا کی طرف جانا، یا کچھ اور کوئی ایسی ایکٹیویٹی ہوتی تھی جہاں پہ وہ خلوت نشینی کرتے تھے۔ یعنی کہ تُہۍ بوٗزِو گۄڈٕ پوٗرٕ پٲٹھۍ میون کوسچن حظ، سوال بوٗزِو تُہۍ حظ پوٗرٕ۔ یۄس یہِ خلوت نشینی چھِ، اگر ہمیں کسی چیز پہ فوکس کرنا ہے، یہ کس چیز پہ ہمیں فوکس؟ میں آپ کو پہلے بولوں گا، ییٚتٮ۪ن أسۍ میڈیٹیشنٕچ کَتھ کَرو، مراقبٕچ کَتھ کَرو، گوٚو، it means first of all اَسہِ چھُ پَنُن پان فری کَرُن کینٛہو چیٖزو نِش، یِم أسۍ رٔٹمٕتۍ چھِ، جس نے ہمیں کرپٹ کیا ہے، اس چیز سے آپ کو فری کرنا۔ نتہٕ اگر اَتہِ چھِ اِنسان ییٚلہِ میڈِٹیٹ، دھیان کَرِ کُنہِ کُن۔ مگر ایک چیز مجھے، میں آپ کی بات پہ تھوڑا سا ٹوک رہا ہوں بیچ میں۔ قرآن میں لکھا ہوا ہے کہ اللہ الصمد، میں بے نیاز ہوں۔ وہ بے نیاز اگر ہے تو ہم کیسے اپنے آپ کو الگ کر سکتے ہیں؟ میں آپ کو ایک چیز پہلے بولوں گا، جب بے نیاز عالم میں، بے نیازی ہٕنٛدِس عالمس منٛز ییٚلہِ اینٹری گژھِ، گوٚو، پھر آپ کو میڈیٹیشن کی ضرورت نہیں ہے، you don't need meditation. Okay. اس سے پہلے میڈیٹیشن کی ضرورت ہے ڈیفینیٹلی۔ مےٚ ووٚن اَوَے گۄڈَے، ییٚمۍ چیٖزَن یہِ روٚٹمُت چھُ، گوٚو، ییٚتٮ۪ن أمِس اَمہِ طریٖقُک مۄرشِد پیٚیہِ، ڈیفینیٹلی ییٚتٮ۪ن بُزرگو چھُ، تُہۍ چھِو اکثر کران، بُزرگن نِش چھِ أسۍ بوزان کہِ ناسوٗت چھِ أمِس یوٗز کران ٹٔرم، یعنی کہِ یُس سُہ عالم، عالمِ ناسوٗت، اَتٮ۪ن ہسا لوٚب أمۍ نِشان۔ گوٚو، فِزِکل باڈی منٛز لوٚب أمۍ نِشان، یُس ناسوٗت وَنو أسۍ، یُس نہٕ روزَن وول چھُ کینٛہہ، یُس فار ٹایم بیٖنگ چھُ۔ گوٚو، اَتہِ لوٚب أمۍ نِشان۔ گوٚو، کُس نِشان؟ وہ چھپا ہوا ہے۔ فزیکل باڈی میں بھی ایسا نشان ہے یُس چھُپیومُت چھُ۔ گوٚو، بُزرگ اگر وہاں پہ ہمیں کنسنٹریشن کرنی ہے۔ ڈیفینیٹلی وہاں پہ ناسوت، آپ ناسوت کی بات کر رہے ہیں کہ ناسوت پہ ہمیں کنسنٹریشن کرنی ہے۔ ڈیفینیٹلی گۄڈٕنِکِس فیزس پٮ۪ٹھ چھُ گۄڈٕنیُک اِشارٕ چھُ بُزرگو تہِ دیُتمُت، ناسوٗت نِش نِشان لوٚبُن۔ ملکوٗت چھُے آز۔ أسۍ کَرو گۄڈٕنٮ۪تھ کَرٕ بہٕ، کیٛازِ بہٕ چھُس وُنہِ ناسوٗت منٛز چھُس نہٕ بہٕ ہٮ۪کان کٕلیر پَنٕنۍ اَتھ پٮ۪ٹھ ہٮ۪کان زیادٕ غور، وُنہِ چھُس بہٕ أتھۍ پٮ۪ٹھٕے غور کَران تہٕ بہٕ کَرٕ زیادٕ کوٗشِش أتھۍ پٮ۪ٹھٕے کَتھ کَرٕنۍ۔ گوٚو، یِم تہِ نِشان یَتھ باڈی منٛز چھِ، چشمہٕ چھِ، وُچھُن چھُ، سینسز چھِ، یِم چیٖز چھِ، گوٚو، وہ نشان بھی چھپا ہوا ہے، اس باڈی میں بھی سیکرٹ ہے۔ قرآنس منٛز تہِ چھُ حوالہٕ دِتھ سورہ بنی اسرائیلس منٛز کہ میں نے آپ کے گلے میں لٹکا دیا ہے سُہ چیٖز، سُہ راز، یعنی کہ یِم ژٕ ڈیٖڈٕس کرکھ، نیکی کرکھ، بدبختی کرکھ، نیک بختی کرکھ، that is fixed in your body. سورہ بنی اسرائیلس منٛز چھِ آیت نمبر 13 تہٕ 14 منٛز لیکھِتھ۔ یہِ ترجمہٕ وَنہٕ بہٕ تھوڑا ڈِٹیل منٛز تَتھ منٛز کہِ ژےٚ ہسا منٛز کوٚرمَے مےٚ، چون شگوٗن چھُے ژےٚ منٛز فِکس کٔرِتھ۔ ژٕ ویدر ژٕ صحیح کرکھا کِنہٕ ژٕ غلط کرکھ۔ تہٕ قیامتٕکۍ دۄہ کھُلاو بہٕ یہِ کھُلہٕ نِشست پٲٹھۍ کِتاب۔ تَتھ ما وَنو لوحِ محفوٗظ تہِ؟ Whatever you call it in your language، سُہ چھُ صحیح کَتھ۔ تہٕ سُہ ہسا کھُلاو بہٕ کھُلہٕ نِشستٕکۍ پٲٹھۍ تہٕ پَتہٕ یی ژےٚ وَننہٕ، کر سا پَنُن فٲصلہٕ ژٕ پانَے۔ It means کہِ فیصلہ اسی کے ہاتھ میں ہے۔ You are missing something. تہٕ یَتھ باڈی منٛز چھُ اِشارٕ یِوان دِنہٕ، نِشان چھُ چھُپِتھ کینٛہہ۔ اور وہ ناسوٗت پہ پہلے آپ اسی ریسرچ میں جاؤ گے۔ گوٚو، کمیونِکیشن سسٹم کَتٮ۪ن چھُ اِنسانَس پَکان، یہِ کَتٮ۪ن لَبہِ یہِ نِشان؟ گوٚو، یِم نِشان اَسہِ فنکشن چھِ کران، that is beyond these. بِلکُل۔ یِمو نِشانو چھُ it means کہ ہماری وہی بات آ گئی کہ جو ہمارا، میں نے ابھی ایوب صاحب سے بھی کہا تھا کہ میڈیٹیشن۔ میڈیٹیشن گژھِ گۄڈٕنیتھ تٔتی۔ ناسوت پہ۔ ناسوٗت۔ اور ناسوت کے بعد اگر ہم میڈیٹیشن پہ جائیں، وہاں سے جو چیز نکل کے، ابھی اس سے میں اتنا بولوں گا، بہٕ وَنہٕ پَنُن پرسنل ایکسپیرینس، اَمہِ منٛز گوٚژھ نہٕ بہٕ فری وٕنہِ۔ میں بھی وہی کہہ رہا ہوں کہ فری کوئی نہیں ہو رہا ہے۔ ییٚتہِ چھُ دُنیاہَس منٛز سارنٕے ہیٚچھنُے حظ۔ ہیٚچھنَس سۭتی روزو، پَے چھَنہٕ کۭتِس کالَس لاگو، کۭتیٛاہ دَل چھِ لاگٕنۍ اَسہِ پانَس پانَس، کۭتِس کالَس چھِ أسۍ تاونَس منٛز لٔگِتھ حظ۔ That is second part. Main چیٖز چھُ میڈِٹیشنُک، اگر اَتٮ۪تھ اَمہِ منٛز ما نیرِ وجد؟ وجد کَتھ چیٖزَس وَنو؟ بہٕ چھُس ایوب صٲبَس وَنان، یہِ وجد کَتھ چیٖزَس وَنو اَتٮ۪تھ حظ؟ یُس یہِ وجدُک مُقام چھُ، یہِ وجد کَتھ وَنو أسۍ؟ چھِ حظ یِتھ کٔنۍ چھِ دَپان۔ وجد چھِ یِتھ پٲٹھۍ وَنان، آنکھوں سے کچھ چیز نکلنا، یعنی کہ وَدنَس تہِ چھِ وَنان وجد، یا چھُ وجدَس منٛز، یا وجد چھِ وَنان أسۍ دیوانہ پن۔ وٕچھ حظ، تۄہہِ تُلوٕ اَتھ نۄقطَس مُتعلِق وَنہٕ بہٕ کَتھ، تۄہہِ تُلوٕ بۄنہٕ، مطلب، یۄس عمر صٲبٕنۍ تہِ کَتھ کٔر حظ، تۄہہِ تُلوٕ نۄقطہٕ بۄنہٕ، شہرُک تہٕ بیٚیہِ دروازُک۔ یُس تۄہہِ وٕنکیٚس بیٚیہِ نۄقطہٕ اوٚنوٕ واپس۔ واضح چھُ علم، علی چھُ میون روے۔ بِلکُل۔ علی چھُ میون روے، میون رۄخ۔ مگر دٔلیٖل چھِ، ییٚلہِ یہِ اِنسان رۄخ وٕچھِ، بیٚیہِ ووت نۄقطہٕ تٔتھۍ پٮ۪ٹھ، گوٚو یہِ باڈی چھِ تیٚلہِ، ییٚلہِ أمِس اَمِچ پہچان گژھِ۔ دِیَس کُس؟ مرشد۔ بذاتِ خود چھُ علم، اشہد ان، بہٕ چھُس گوٲہی دِوان۔ بِلکُل۔ گوٚو ییٚلہِ تُہۍ مےٚ برونٛٹھ کنہِ چھِو، تیٚلہِ چھُس بہٕ گوٲہی دِوان۔ رایٹ۔ ییٚلہِ نہٕ مےٚ برونٛٹھ کنہِ آسہِ کینٛہہ، بہٕ کتہِ دِمہٕ گوٲہی؟ رایٹ۔ گوٚو حال گوٚو کھڑا۔ رایٹ۔ گوٚو اَمہِ منٛز وُچھ مےٚ۔ ییٚلہِ مےٚ وُچھ، ییٚلہِ مےٚ یہِ رۄخ وُچھ، ییٚلہِ مےٚ یہِ مۄکھ وُچھ، مےٚ دِژ گوٲہی۔ گوٚو بذاتِ خود ییٚلہِ حال چھُ کھڑا، تیٚلہِ چھِ گوٲہی۔ ییٚلہِ نہٕ حالٕے آسہِ، گوٲہی کَتھ آسہِ؟ بیٚیہِ کَرٕ بہٕ ییٚتٮ۪ن اَکھ پویِنٛٹ ایڈ، ٲدۍ ٲسِو تُہۍ عشقٕچ کَتھ کَران، گوٚو ییٚلہِ یہِ وٕچھِ کینٛہہ، تبھی اس کو، مطلب، he will fall in love۔ ییٚلہِ یہِ وٕچھِ کینٛہہ، گوٚو ناسوٗتَس منٛز ییٚتٮ۪ن یہِ میڈِٹیٹ کَرِ، ڈیفِنِٹلی یہ کچھ دیکھے گا۔ اَتہِ پٮ۪ٹھَے گژھِ أمِس، اَتٮ۪ن یُس یہِ نِشان لَبہِ، أمِس گژھِ اَتھ سۭتۍ عشق۔ مےٚ باسان، عشقُک مُقام ہیٚکہِ اَتہِ پٮ۪ٹھ شروٗع گٔژھِتھ۔ عشقَس منٛز چھا ذِکر وِکر چلان کِنہٕ نہ؟ نہ، اَتہِ چھُنہٕ عشقَس منٛز چھَنہٕ یِتھ کٔنۍ ذِکر وِکر۔ مےٚ ووٚن گۄڈَے کہِ ییٚتٮ۪ن أسۍ، ییٚتٮ۪ن یِم کۭتِس کالَس چھِ اَسہِ نِش حظ، مثال، مطلب، جواب تو، مطلب، یہِ چھُ اَکھ چیٖز حظ کہِ ہم کسی چیز کو نکار نہیں کر سکتے، فبأي آلاء ربكما تكذبان۔ تم میری کن کن نعمتوں کو ٹھکراؤ گے؟ ہر کانٛہہ چیٖز چھِ نعمت۔ مگر ییٚتٮ۪تھ عشقہٕ کِس مُقامَس منٛز اِنسان گژھان چھِ، یَتھ حظ عام طور لُکھ چھِ مےٚ بوٗزمُت کہِ اَکہِ وَدلہِ بہٕ چھُس عاشق، ہے مےٚ چھُ عشق۔ یہ کس چیز سے عشق کرتا ہے؟ أمِس روزیا پَتہٕ حٮ۪س ہوش آسیا أمِس؟ ییٚتٮ۪ن کوٚروٕ تۄہہِ، ییٚتٮ۪ن کَرٕ بہٕ اَکھ چیٖز ایڈ ییٚتٮ۪ن، تاکہِ سامعیٖنَن تہِ یی تھوڑا، ہٮ۪کو أسۍ کیٛاہ ہٮ۪کو سَمجھٲیِتھ، مگر کوٗشِش کَرو سَمجھاونٕچ کہِ ییٚتٮ۪ن تۄہہِ ذِکرَن ہٕنٛز کَتھ کوٚروٕ، گوٚو یوٚتام نبی پاک تہِ آیہِ، تَمہِ برونٛٹھ تہِ آیہِ گۄڈٕ واریاہ پیغمبر، سٹیپ باے سٹیپ واریاہ پیغمبر آیہِ، تِم آیہِ پنٛنٮ۪ن پنٛنٮ۪ن قومَن پٮ۪ٹھ۔ مگر ییٚلہِ حضرت محمد صلی اللہ علیہ وسلم آیہِ، مطلب، سُہ آو تمام عالمہٕ خٲطرٕ۔ گوٚو، تِم تہِ ٲسۍ کینٛہہ عبادتہٕ کران۔ It is a process. تِم تہِ ٲسۍ پروسیس کران۔ گوٚو، تِمن تہِ آو وننہٕ، تۄہہِ نہٕ حظ، تۄہہِ سۭتۍ، تۄہہِ ہاوو نہٕ بہٕ یِم قصہٕ کینٛہہ، یا یہِ وَنو نہٕ، مگر تۄہہِ دَریو اَمہِ سۭتۍ، تُہُنٛد ہارٹ گژھِ، تُہُنٛد دِل دَرِ۔ تہٕ پَتہٕ آو تِمَن آفٹر 40 یِیٲرٕس آیہِ پَتہٕ نبوت کَرنہٕ۔ گوٚو، یہِ ٲس کَمپٕلیٖٹ أکِس اِنسان سٕنٛز دٔلیٖل۔ تِمَن تہِ آیہِ یِم چیٖز ہاونہٕ، مگر ان کو، تِمَن آو وَننہٕ پَتہٕ قٕصہٕ۔ یعنی کہ آپ کے لیے میں نے یہ کتاب جو بھیجی ہے، اس میں پرانے پیغمبروں کی ذکر ہے۔ ہاں، تہِ یہِ ہٮ۪کو أسۍ، مطلب، یُس اذکار چھُ، پٔتمٮ۪ن پیغمبرن منٛز ہٮ۪کو یہِ کٔرِتھ۔ نتہٕ اگر أسۍ یِتھ کٔنۍ تہِ وٕچھو، قرآنس منٛز تہِ چھِ ہُم کِتاب گٔے مدغم، مگر گٔے قرآنسٕے منٛز۔ بِلکُل۔ تَتھ منٛز چھُ ذِکِر حضرت موسیٰ سُنٛد تہِ، حضرت عیسیٰ کلیٖم اللہ سُنٛد، حضرت موسیٰ، باقین پیغمبرن۔ ایچ اینڈ ایوری پیغمبر، جتنی بھی پیغمبروں کی ذکر ہے۔ گوٚو یۄس یہِ سٹوری چھِ، یُس یہِ دٔلیٖل تہِ وَنو نہٕ اَتھ کینٛہہ، مگر یُس یہِ لایِو پرٛیکٹِکَل اوس، یہِ گوٚو کمپلیٖٹ پتہٕ اَمہِ وِزِ، ییٚمہِ وِزِ قرآن نٲزِل گوٚو۔ تہٕ 40 ؤری پیٚیہِ تِمن تہِ پیٚیہِ یِم وٕچھِنۍ یِم معاملات۔ مگر it was rejected then. یا وَنو أسۍ کہِ تِمن تِہنٛدِ خٲطرٕ یُس اَتھ پویِنٛٹَس پٮ۪ٹھ ووت، تِمن خٲطرٕ آو پتہٕ یہِ، یہِ گوٚو مدغم پتہٕ۔ اوٚتامَتھ روٗد اَسہِ یہِ کَتھ حظ بیٚیہِ یہِ وجد کَتھ وَنان، وۄنۍ ٲسۍ حظ اَتٮ۪تھ یہِ اوس منٛزٕ کٔر یِمو کَتھ حظ، مےٚ وَنیو ایوب صٲبَس یہِ وجدُک یۄس اَسہِ دٔلیٖل وَنے، یہِ وجد کَتٮ۪تھ گژھِ وۄنۍ؟ بذاتِ خود یُس تۄہہِ یہِ وجدُک نۄقطہٕ تُلوٕ، وجد چھِ یِتھ کٔنۍ دَپان، اگر عام یِتھ کٔنۍ تہِ وٕچھان چھِ کُنہِ جایہِ محفِل، پَتہٕ چھِ وَنان اِشارَن منٛز أمِس آو وجد، مگر پانَس چھِ آسان پَتہ آسان وجد کَتھ منٛز آو مےٚ۔ یاد گوٚژھ وجد، یہِ درٛامُت کَمہِ منٛز چھُ یہِ نۄقطہٕ؟ قلبن وجدن یِم ہدیہِ زانن۔ اچھا۔ گوٚو بذاتِ خود یُس یہِ رۄخ چھُ، یُس یار سُنٛد رۄخ چھُ، یا تہِ ییٚلہِ أمِس یہِ رۄخ برونٛٹھ کَنہِ یِیہِ، أمِس کُس وجد یِیہِ پَتہٕ؟ اچھا، یُس یہِ محفلن منٛز أسۍ آز کل کِس وقتس منٛز یُس أسۍ یہِ یوٗٹیوٗبن ووٗٹیوٗبن پٮ۪ٹھ چھِنہٕ حظ وٕچھان حظ یِم، تِم کیٛاہ تام تِم مَس وَس آسان یَلہٕ ترٛوومُت، پَتہٕ آسان کَلہٕ وَلہٕ پھاٹرٲوِتھ، تَتھ تہِ چھا وجد وَنان حظ؟ نہ حظ، نہ۔ تَتھ چیٖزَس کیٛاہ تھاوو أسۍ ناو؟ کیٛاہ ہٮ۪کوس ؤنِتھ، کیٛاہ ہٮ۪کو ؤنِتھ تَتھ؟ اچھا، it is a drama، ہاں؟ کوٹ اکھ چھُ، الفخر فخری والفخر منی۔ اَتھ کٔرۍتو تُہۍ تھوڑا ریلِجَس ٹایپَس پٮ۪ٹھ یا مطلب حدیٖث کٮ۪ن حوالَن منٛز یا قرآن کِس حوالَس منٛز دیٖتو اَتھ تھوڑا، کٔرۍتو اَتھ یہِ الفخر والفخر منی۔ اَتھ کٔرۍتو تھوڑا رَژھ کھنٛڈ تشریح، یہِ کیٛاہ چیٖز چھُ؟ یُس حدیٖث چھُ، الفخر فخری والفخر منی۔ فقیٖر سُنٛد حال چھُ بذاتِ خود، کٲشِر پٲٹھۍ وَنو أسۍ، بذاتِ خود چھُ یہِ میون حال۔ مگر گۄڈٕ علمُک اِشارٕ دِتھ حظ بظٲہِر، نبی پاک صٲبُن ییٚلہِ معراج کوٚر، معراج گٔژھِتھ ییٚلہِ بۄن زٔمیٖنَس پٮ۪ٹھ ؤتھۍ، ییٚمہِ آیہِ مطلب أسۍ بوزان چھِ یا اَکھ بیٛاکھ وَنان چھُ، بظٲہِر اوس وجوٗد رسوٗلِ پاک صلی اللہ علیہ وسلمس۔ ییٚلہِ معراج کٔرِتھ ؤتھۍ، بۄنہٕ کَنہِ سپدیو صدیق اکبر۔ دوٚپنَس، یا رسول اللہ، کَتھ صوٗرتَس منٛز وٕچھ مےٚ؟ ووٚنُس، من رآنی فقد رأى الحق۔ ییٚمۍ بہٕ وٕچھُس، تٔمۍ وٕچھ حق۔ گوٚو دہنہٕ درٛاو تٔتھٕے۔ الفقر فقری، فقیٖر سُنٛد حال چھُ بذاتِ خود میون حال۔ مگر اکھ گوٚو فقر، فے کاف رے، بیٛاکھ گوٚو فے خے تہٕ رے۔ نۄقطہٕ چھِ یِم زٕ۔ فخر چھُ بذاتِ خود فقیٖر پانہٕ۔ مگر یُس یہِ فخر، فے خے رے، یہِ گوٚژھ طٲلبَس نِش آسُن۔ کیٛازِ؟ یہِ چھُ سۄ وَتھا، اَتھ پٮ۪ٹھ گوٚژھ یہِ وُترُن، اَتھ پٮ۪ٹھ گوٚژھ یہِ دَرُن۔ کیٛازِ یِم اَتھ منٛز أمِس کنڈِشن، حال یِن، بذاتِ خود گوٚژھ أمِس یہِ سمجھ یُن، یہِ کٕہُنٛد چھُ مےٚ۔ یہِ آسُن یُتھ چھُ، یہِ کٕہُنٛد چھُ مےٚ۔ بذاتِ خود چھُ وٕنکیٚس دٔلیٖل گژھان حظ، ییٚلہِ کانٛہہ تہِ فقیٖرَس نِش گژھان چھُ، پَتہٕ چھِ أمِس معموٗلی کینٛہہ کنیکشن گژھان، یہِ چھُ گژھان مگن أتھۍ منٛز، یہِ وَنان بہٕ بَنیوُس بذاتِ خود پانَے، وۄنۍ چھُنہٕ، مگر دٔلیٖل چھَنہٕ مےٚ، یہِ چھُ گُمرٲہی کُن گژھان۔ بذاتِ خود یُس تہِ کنیکشن، یۄس تہِ زٕژ پیٚیہِ، سۄ چھِ آسان فقیٖر سٕنٛزٕے، طٲلبَس چھِ آسان فقیٖر سٕنٛزٕے سۄ۔ یوٚتام بظٲہِر ییٚمِس آسان چھُ، یہِ چھُ أمِس سۭتۍ، مگر بظٲہِر ییٚلہِ أمِس پَتہٕ فقیٖر نیران چھُ، اگر أمۍ حالَس منٛز یہِ زونمُت آسہِ، مونمُت آسہِ، تیٚلہِ چھِ أمِس نِش حیٲتی۔ ییٚلہِ نہٕ حالَس منٛز أمۍ یہِ مونمُت تہٕ زونمُت آسہِ، أمِس نِش چھَنہٕ حیٲتی تیٚلہِ۔ کیٛازِ فقیٖر چھُ، اگر بہٕ گژھٕ مُرشِدَس نِش یا تُہۍ گٔژھِو، مُرشِد چھُ میٛانہِ سۭتۍ، بہٕ چھُس مُرشِد سٕنٛدِ سۭتۍ، مگر ییٚلہِ زونمُت تہٕ مونمُت آسہِ۔ فقیٖرَس تہٕ پیٖرَس منٛز کیٛاہ فرق کَڑو؟ وٕچھ حظ، شیخ العالمَس چھُ واریاہَن جایَن پیٖر چھُکھ آمُت اِشارَن منٛز، أسۍ ہٮ۪کو نکار کٔرِتھ۔ وۄنۍ کَمہِ آیہِ چھُ وضاحتَن وٕنکیٚس گژھان، پیٖر کَتھ چھُ؟ کُنہِ جایہِ چھُ تۄہہِ ووٚنمُت، پیٖرٕے چھُ باب تہِ، پیٖرٕے چھُ باب تہِ۔ یا فقیٖرَس تہٕ پیٖرَس منٛز، فقیٖر تہٕ پیٖر، اگر یِم اَسہِ الگ الگ آسَن کَڑ، مطلب، سون ریسرچ کِتھ پٲٹھۍ کَڑِ یِمَن الگ حظ؟ وٕچھ حظ، سون ریسرچ کٔرِو مےٚ یِتھ کٔنۍ نظر، اگر بظٲہِر أسۍ وٕنکیٚس حالَس منٛز نظر ترٛاوو، یِتھ کٔنۍ تُہۍ اوٚتام ٲسِو وَنان، کۭتیٛاہ پیٖر چھِ وٕنکیٚس نظرن تَل گژھان؟ کٲنٛسہِ ہٕنٛدۍ ٲس چھُنہٕ وَنان یہِ چھُ فقیٖر، مگر ییٚتٮ۪تھ فقیٖر پٔزۍ پٲٹھۍ آسہِ، اگر عام تہِ، أمِس چھُ ژَلان یہِ چھُ فقیٖر، سُہ چھُنہٕ وَنان مےٚ چھُ پیٖرَس نِش گژھُن، مےٚ چھُ فقیٖرَس نِش گژھُن، بذاتِ خود۔ مگر یُس تُہۍ اوٚتام ٲسِو کَتھ دَپان، گوٚو أمِس چھُ کُنیُک کنیکشن آسان، یہِ چھُ آسان ژھانٛڈن وول، أمِس چھا کُنِچ طلب چھِ آسان أمِس، أمِس چھُنہٕ ژَلان یہِ مےٚ گژھُن پیٖرَس نِش، یہِ دَپان بذاتِ خود مےٚ گژھُن فقیٖرَس نِش۔ کیٛازِ؟ فقیٖرَس منٛز چھِ تِم وصف، تِم صفت، ییٚمہِ سۭتۍ أمِس کھِچاو کران چھُ، ییٚمہِ سۭتۍ أمِس تِم انوار، تِم اطوار ہاوان چھُ، چھُ کیٛاہ، مطلب، اصل مقصد چھُ کیٛاہ چون؟ یُس وۄنۍ ظٲہری یہِ وٕنکیٚس بنوومُت چھُ پیٖر پیٖر، اَمہِ آیہِ تہِ چھَنہٕ دٔلیٖل حظ۔ اگر مختصراً یا ٹُو بی سپیسفِک اَتھ کَتھِ پٮ۪ٹھ کَتھ کَرو، ییٚلہِ تُہۍ مےٚ برونٛٹھ کَنہِ چھِو، بہٕ چھُس تۄہہِ برونٛٹھ کَنہِ۔ گوٚو، وِد فِزِکَل باڈی، ظٲہری وجوٗد ہٮ۪تھ چھِو تُہۍ تہِ کھڑا، بہٕ تہِ چھُس ظٲہری کھڑا۔ یَتھ منٛز تہِ چھُ یہِ زِندٕ، یَتھ منٛز تہِ چھُ زِندٕ۔ کیٛازِ یہِ وجوٗد آو بَناونَے خٲطرٕ، کُنہِ غرضہٕ خٲطرٕ، کُنہِ مطلب خٲطرٕ۔ گوٚو، اَتھ چھُ ویلیوٗ تیٚلہِ، ییٚلہِ یہِ کھڑا چھُ، زِندٕ چھُ، ییٚلہِ یہِ بولوُن چھُ۔ کُنہِ جایہِ چھُ یہِ وٕچھوُن تہٕ بوزوُنُے یوت، مگر ییٚتٮ۪ن یہِ بولوُن تہِ چھُ، ییٚتٮ۪ن یہِ مُتکلِم تہِ چھُ۔ گوٚو، بوتھ باڈیٖز، دۄنوَے ییٚلہِ یِم زِندٕ آسَن، ایلایِو آسَن، اَتھ چھُ ویلیوٗ۔ باڈی پیٚیہِ، it has no value. Okay. It has no value, اَتھ چھُنہٕ کٕہٕنۍ ویلیوٗ۔ چلو، شُکریہ۔ اَمہِ پَتہٕ چھُ اَسہِ حظ، عام کَتھ چھِ اَسہِ، یِم حضوٗرِ پاک صلی اللہ علیہ وسلمن برونٛٹھ پیغمبر ٲسۍ، یِمن ٲسۍ وَنان نبی تہِ۔ نبی، رسوٗل تہٕ محمد۔ یِم چھِ ترٛےٚ چیٖز حظ۔ محمد، رسوٗل تہٕ نبی۔ نبی ٲسۍ برونٛٹھ تہِ، مگر عام قول چھُ سون حیاتن نبی۔ نبیَس تہٕ حیاتن نبیَس منٛز کیٛاہ فرق چھِ؟ وٕچھ حظ، یہِ ووت بیٚیہِ توٚتھٕے، مطلب، یُس تۄہہِ نۄقطہٕ اوٚتام گۄڈٕ تُلوٕ، بیٚیہِ ووت توٚتھٕے یہِ کَتھ حظ۔ 124,000 آو، مطلب، علمہٕ حساب، 124,000 پیغمبر آے۔ پیغمبر ووٚنہَکھ، نبی ووٚنہَکھ۔ یِتھ کٔنۍ عیٖسیٰ، موٗسیٰ، داوٗد، نبی پیوٚوُکھ لقب۔ مگر یِم تہِ ٲسۍ کُنہِ ریسرچَس منٛز۔ مگر لاسٹَس پٮ۪ٹھ اگر، مطلب، پننہِ عقلہِ ہٮ۪مو سام، پیوٚو کَتٮ۪تھ یِمَن سرخم کَرُن؟ ییٚتٮ۪تھ یِم زِندٕ گٔے۔ ییٚتٮ۪تھ یِمو سرخم کوٚر۔ اِکوَٹے گٔے جمع۔ ییٚتٮ۪تھ جمع گٔے یِم سٲری۔ میون مطلب وننُک چھُ، نبیَس تہٕ نبیَس درمیان آو حیات۔ تُہۍ سمجھزیو میٲنۍ کتھ حظ، بہٕ کیٛاہ چھُس وَنُن یژھان تۄہہِ۔ تۄہہِ ووٚنوٕ بہٕ آس بیٚیہِ واپس پوینٹس پٮ۪ٹھ، بٹ سۄ چھَنہٕ کتھ حظ کینٛہہ۔ بہٕ آس نبی اور نبی، نبیَس تہٕ نبیَس درمیان آو حیات۔ حیاتس سۭتۍ اگر أسۍ اتھ سیکنڈ سایڈ وٕچھو، سُہ وٕچھو ممات۔ وٕچھِو، اتھ منٛز اگر حیاتس تہٕ مماتس درمیان اگرے وۄنۍ اسہِ فرق آسہِ کڑٕنۍ، یہِ کِتھ پٲٹھۍ کڑو أسۍ؟ وٕچھِو، اگر اتھ منٛز تھوڑا علمس پٮ۪ٹھ تہِ نظر ترٛاوو یا پننِس مٲضی علمس منٛز یِم معاملات چھِ آمٕتۍ درٕج کرنہٕ، یِم پٔتِم پیغمبر آیہِ، تِمن پٮ۪ٹھ تہِ آو پٲغام، تِم تہِ آیہِ کِتاب ہٮ۪تھ۔ تِمن پٮ۪ٹھ تہِ آیہِ کِتاب نٲزِل کرنہٕ، مگر تِمن اوس پنُن سپیسفک قوم۔ نبی تہِ درٛاو، قوم تہِ گوٚو، مگر ییٚتٮ۪ن حضرت محمد صٲبُن صلی اللہ علیہ وسلم سُنٛد دور آو، تِمو کٔر نبوت ختم۔ تِمو کوٚر ختم نبوت، یعنی کہِ تَتہِ گٔے نبوت ختم۔ سٹیمپ ہُمن پٮ۪ٹھ پیٚیہِ سارنٕے پٮ۪ٹھ سٹیمپ، مۄہر۔ تِمن پٮ۪ٹھ پیٚیہِ، یعنی کہِ ییٚتٮ۪ن اِنسان سُنٛد یہِ ریسرچ شروٗع چھُ گژھان، سٹارٹ چھُ گژھان ناسوٗت پٮ۪ٹھ، ییٚلہِ یہِ تَتھ معاملَس، حیٲتی ہِنٛدِس معاملَس پٮ۪ٹھ واتہِ، اس سب پہ سٹیمپ لگے گی۔ تَتھ تہِ لَگہِ مۄہر۔ گوٚو، تَتھ تہِ چھُ تیٚلہِ ویلیو، ییٚلہِ حیٲتی کھڑا گژھِ اَتھ درمیان۔ عام کَتھ چھِ کہِ شاید یُس اعتقادٕچ کَتھ چھِ، اعتقاد چھُ کھڑا حیاتَس پٮ۪ٹھ۔ وٕچھِو، مےٚ ووٚن ٲدۍ۔ تُہۍ بوٗزِو گۄڈٕ کَتھ حظ۔ حیات چھُ کھڑا اعتقادَس پٮ۪ٹھ۔ یہِ اعتقاد ہیٚکہِ تیٚلہِ گٔژھِتھ حظ، پاسِبِلٹی چھِ اعتقادٕچ تیٚلہِ، ییٚلہِ یہِ گۄڈٕ چشمو کینٛہہ وٕچھِ۔ بہٕ کَرٕ ییٚتٮ۪ن تُہۍ بوٗزِو عمران صٲب گۄڈٕ پوٗرٕ میٲنۍ۔ یہِ گژھِ تیٚلہِ چیٖز، اعتقاد گژھِ تیٚلہِ کھڑا۔ تیٚلہِ چھُ یہِ حیاتَس پٮ۪ٹھ، حیات چھُ سُہ چیٖز اَکھ یُس غٲب چھُ، یُس غٲب چھُ۔ یہِ گوٚژھ نہٕ، اعتقاد چھُ واریاہ اَصٕل چیٖز، مگر یہِ گٔژھ نہٕ اَکھ یادداشت یا میموری بٔنِتھ روزٕنۍ ذہنَس منٛز۔ اعتقادَس چھُ اَسہِ غلط، اَسہِ چھُ اعتقادَس غلط، اَسہِ چھُ غلط۔ اَتھ منٛز اَکھ رَژھِ ہنا بیٚیہِ۔ ظٲہِری چھُ یُس أتھۍ پٮ۪ٹھ أسۍ ٹاپِک ٲسۍ تُلان، وضاحتن چھِ دٔلیٖل، ما تقول فی هذا الرجل۔ بِلکُل۔ گوٚو، شخص آسہِ کھڑا، وۄنۍ چھُ حالُک وجوٗد کھڑا وٕنکیٚس۔ یِتھ کٔنۍ تُہۍ وَنان چھِو اعتقاد، ہر کانٛہہ چھُ وَنان زبٲنۍ، ما تقول فی هذا الرجل۔ گوٚو، اَتہِ آسہِ باضٲبطہٕ وجوٗد۔ وۄنۍ چھُ اِشارٕ دِوان فوٹو آسہِ، اَمہِ آیہِ تہِ آسہِ نہٕ دٔلیٖل، وجوٗد آسہِ۔ نہ، نہ، نہ۔ گوٚو، ییٚلہِ نہٕ وٕنکیٚس حالَس منٛز اَمِچ پہچان گژھِ، تَتٮ۪تھ کِتھ کٔنۍ گژھِ أمِس پہچان؟ بِلکُل۔ گوٚو، اعتقاد چھِ تیٚلہِ پٔرفیکٹ، ییٚلہِ حالَس منٛز أمِس کھڑا گوٚو، تَتھ چھُنہٕ پانہٕ نۄقطہٕ ووٚنمُت۔ گوٚو کہِ ییٚلہِ یِمو یہِ چشمو گۄڈٕ وٕچھِ۔ بِلکُل، یعنی کہِ تَتھ چھُنہٕ تیٚلہِ کانٛہہ تصویٖر ضروٗرت کینٛہہ۔ تَتھ چھَنہٕ تصویٖر ضروٗرت۔ تَتھ چھَنہٕ ضروٗرت تصویٖر کینٛہہ۔ I'm right? بیٚیہِ چھُ اَتھ منٛز فِکرِ لمحہ یا بیٛاکھ تہِ، ییٚلہِ تہِ کانٛہہ بُزرگ یُس میسیج ہٮ۪تھ آمُت چھُ، اَتھ چھُ ماضی گواہ، ییٚلہِ تہِ آسہِ آمُت، مطلب، پیپل آف ٹایم، یِم وقتٕکۍ لُکھ ٲسۍ، they opposed it، تِمو کٔر اَتھ اپوزِشن۔ کیٛازِ؟ تِمو کیٛازِ کٔر اپوزِشن؟ تِمن منٛز اوس ممات ایکٹِویٹ۔ تِمو کٔر حیٲتی اپوزِشن۔ رحیم صٲب تہِ چھُ أکِس جایہِ دوٚپ رحیمن، ہاے حیات چھُ تۄہہِ۔ حیات نبی چھُ پانہٕ مۄختار۔ مگر اَتھ چھُ دوٚیمہِ لٹہِ یہِ وَنان، تَتہِ رحیمس غم کیٛاہ چھُ تۄہہِ؟ گوٚو کہِ مسلہٕ پوینٹ چھِ، دٔلیٖل چھِ، کَتھ چھِ اَتہِ نِش یِتھ پٲٹھۍ کہِ اس کو تٔمِس ٲس تَتھ حیاتَس پٮ۪ٹھ نظر پیٚمٕژ۔ تَتھ حیات، یُس نہٕ زانٛہہ ختم گوٚو کِہیٖنۍ، یُس نہٕ زانٛہہ سورُے زانٛہہ۔ گوٚو، یہِ ٲس تٔمِس بُزرگَس پیٚمٕژ نظر۔ بِلکُل۔ ییٚلہِ بہٕ پانَس پٮ۪ٹھ نظر ترٛاوٕ، بہٕ ہٮ۪کہٕ نہٕ کمپیئر تَتھ سۭتۍ کٔرِتھ پَنُن پان کِہیٖنۍ۔ تَتھ اوس ویلیو تٔمۍ سٕنٛدِ خٲطرٕ، میانہِ خٲطرٕ اوس نہٕ ویلیو۔ بِلکُل۔ اَمے بہٕ کَرٕ تٔمۍ سُنٛد کلام یوٗز ڈِسکشن پٔرپز خٲطرٕ، ہُمہِ خٲطرٕ۔ گوٚو، اَتھ چھُ ویلیو تیٚلہِ۔ گوٚو، یہِ حیٲتی گژھِ تیٚلہِ زِندٕ، ییٚلہِ مےٚ منٛز کٲم کرِ، یا ییٚلہِ مےٚ یہِ کٲم کرنایہِ۔ حیات چھُنہٕ حظ آلریڈی زِندَے؟ It's alive. سُہ چھُنہٕ آلریڈی، it's alive. وٕچھِو، اَتھ چھُ اپوزِٹ ممات۔ یہِ چھُ dead as well as live. گوٚو، یہِ باڈی چھِ، یہِ چھِ ٹیمپرری۔ یہِ چھِ وقتی طور کٲم کران، یہِ چھِ پکان۔ مگر مسلہٕ چھُ، ییٚتٮ۪ن أسۍ حیٲتی ہٕنٛز کَتھ کرو، مطلب، اَتھ چھُ واریاہو بُزرگو غور فِکر کوٚرمُت، ریسرچ کوٚرمُت، مگر ییٚتٮ۪ن أسۍ یہِ پوینٹ کرو کھڑا، اَوَے اگر أسۍ پاسٹَس منٛز، مٲضِیَس منٛز گژھو، اَسہِ چھُ بیٚیہِ تہِ پَنُن پان چھُ اَسہِ کھڑا۔ اَمہِ خسارٕ منٛز کِتھ کٔنۍ نیرِ اِنسانَس پان؟ گوٚو، یہِ چھُ مۄردَے۔ مۄردٕ منٛز، اَمہِ قبرِ منٛز یِن، یِتھ کٔنۍ تہِ چھِ قبر، وہاں پہ بھی ہے، مگر یہاں پہ بھی دیکھو، ییٚتہِ تہِ ما چھُ ڈیڈ کینٛہہ۔ اَتھ چھُنہٕ حظ علامہ اقبالن تہِ شاید شعر اکھ ووٚنمُت، اکابرِ روح بیدار ہوتی ہے جب جوانوں میں، نظر آتی ہے ان کو اپنی منزل آسمانوں میں۔ آسمانوں میں۔ گوٚو کہِ ییٚتٮ۪تھ حیٲتی ہٕنٛز کَتھ چھِ، یہِ چھِ نٮ۪بر۔ صحیح۔ کِنہٕ غلط؟ اَتھ چھُ نۄقطہٕ اکھ حظ، مےٚ پیوٚو ضمنن یاد، ژےٚ نیرُن چھُے پھٔٹۍ پھٔٹی، کَڑُن پان چھُ أٹۍ أٹی، ژےٚ کَرنَے پَنٕنۍ سنگسار، بِلکُل۔ یَنَے مےٚ یار سَمکھیو۔ بِلکُل۔ چلو، انشاء اللہ الرحمن چھِ أسۍ حظ یہِ کران کہِ أسۍ ییٚمہِ برونٛٹھ أسۍ یہِ کنکلوٗڈ کرو، انشاء اللہ الرحمن کرو أسۍ یہِ کنٹِنیوٗ، کرو بیٛاکھ پروگرام انشاء اللہ، اگرے موقعہٕ میلیو کہِ تَتھ منٛز تہِ کرو أسۍ حظ یِتھ پٲٹھۍ۔ مےٚ چھِ اُمید کہِ سارنٕے ناظریٖنَن تہِ آسہِ آمُت سون یہِ أزیُک، سون یہِ اَسہِ یُس پروگرام آز ییٚتٮ۪تھ کوٚر، أسۍ میلے اِکوَٹَے۔ حتیٰ کہِ یہِ کَتھ وَنہٕ بہٕ سۭتۍ سۭتۍ، یہِ چھَنہٕ کانٛہہ درویشَن ہٕنٛز محفِل کینٛہہ۔ یہِ چھِ اَسہِ صرف اَمہِ پٔرپز خٲطرٕ کٔرمٕژ کہِ یُس سون یوٗتھ چھُ، خاص کر ییٚتٮ۪تھ أسۍ ناظریٖنَن برونٛٹھ کَنہِ چھِ بِہِتھ، یہِ چھُ سورُے یوٗتھ کیڈر حظ بِہِتھ۔ یہِ چھِ سٲنۍ اَکھ راے اَکھ۔ یہِ چھُ سون اکھ سونٛچ اکھ، یہِ چھُ سون دٮ۪ماغ اکھ۔ اگرے تۄہہِ تہِ اتھ منٛز کٲنٛسہِ کینٛہہ باسیو کہِ أسۍ چھِ شاید یہِ، أسۍ چھا صحیح پٲٹھۍ پکان یا غلط چھا أسۍ پکان، تتھ دیٖزیو تُہۍ اَسہِ، ڈیفِنِٹلی دیٖزیو اَسہِ کومٮ۪نٛٹ۔ تَمہِ برونٛٹھ، یہِ کنکلوٗڈ کرنہٕ برونٛٹھ چھُس بہٕ عمران صٲبَس کُن حظ وَنان کہِ اگرے تۄہہِ سٲنِس یوٗتھَس خٲطرٕ کانٛہہ میسیج آسہِ دِنۍ، تُہۍ کۄس میسیج دِیِو اَسہِ؟ میسیج وَنہٕ بہٕ یی کہِ کوٗشِش کٔرِو، یۄس پَنٕنۍ تۄہہِ رِیَل اِنسٲنی آیڈٮ۪نٹی چھِو، سۄ کٔرِو بیدار کَرنٕچ کوٗشِش تہٕ بِہِو تٔتھۍ صحبتَس منٛز، ییٚتٮ۪ن باسِوٕ تۄہہِ، ییٚتٮ۪ن تۄہہِ اَمِچ بوے ییٖوٕ کہِ نہ، اَتٮ۪ن ہیٚکہِ مےٚ سۄ پہچان ییٚتٮ۪ن گٔژھِتھ، ییٚتٮ۪ن مےٚ نفس حٲوی گژھِ نہٕ کینٛہہ، نفسٕکۍ تِم معاملات سیلفٕے گژھن نہٕ مےٚ تِم، یِمو چیٖزو سۭتۍ بہٕ پھسہٕ، ییٚمہِ سۭتۍ مےٚ حیوٲنیت حٲوی گژھِ تہٕ بہٕ بَنہٕ حیوان۔ تَتٮ۪ن بِہِو، تَتھ صحبتَس منٛز بِہِو، سۄ صحبت کٔرِو اختیار، ییٚتٮ۪ن تُہۍ پرٛیکٹِکٔلی اِنسان ہیٚکِو بٔنِتھ تہٕ اِنسانٕے ہیٚکہِ رِسٔرٕچ کٔرِتھ۔ پَتہٕ تَتھ پَتہٕ کُس ناو دِمو، مُسلمان ناو دِمو سا، کُس ناو دِمو، سۄ چھِ واریاہ ہاے ٹٔرم، مگر بیسِکٔلی گۄڈٕ بٔنِو اِنسان، اِنسان بَننٕچ کوٗشِش کٔرِو تہٕ تٔتھۍ صحبتَس منٛز بِہِو، ییٚتٮ۪ن یہِ اظہار گژھِ۔ تُہٕنٛز کیٛاہ چھِ حظ میسیج حظ سٲنِس، خاص کر وَنہٕ بہٕ تُہٕنٛدِس یوٗتھَس خٲطرٕ، یِم ڈِفرَنٛٹ چیٖزَن منٛز وٕنکیٚس حظ اِنوالو چھِ، ڈِفرَنٛٹ چیٖزَن منٛز، أڑۍ چھِ چرسَس سۭتۍ آوُر، أڑۍ چھِ ڈرٛگسَن سۭتۍ آوُر، أڑۍ چھِ باقٕیَن چھِ۔ تُہٕنٛز میسیج کیٛاہ چھِ سٲنِس یوٗتھَس خٲطرٕ، کیٛاہ چھِ تُہٕنٛز میسیج؟ وٕچھ حظ، یوٗتھَس خٲطرٕ چھِ میسیج یِہوٚے حظ کہِ اِنسان کَمہِ مقصد موٗجوٗب، کَمہِ مُدعا خٲطرٕ بَنوو اللہ تعالیٰ ہَن۔ یہِ چھُنہٕ رایگان یا ضایع کَرُن۔ تٔمِس تہِ لٔج محنت بَناونَس۔ بظٲہِر یُس وٕنکیٚس یوٗتھ یا کانٛہہ تہِ طبقہٕ وٕنکیٚس تِمَن کامٮ۪ن کُن محو چھُ گوٚمُت، یِمو سۭتۍ نۄقصان چھُ، فٲیدٕ چھُنہٕ تَمہِ سۭتۍ۔ بذاتِ خود چھُ اِنسان آمتُے اَمہِ خٲطرٕ، یہِ بَنووُکھ تَمہِ موٗجوٗب کہِ میٛٲنۍ پہچان گٔژھ گژھٕنۍ۔ بذاتِ خود اِنسان گوٚژھ تَتھ تلاشَس منٛز روزُن، ییٚمہِ سۭتۍ أمِس سۄ آسٲیِش، سۄ سہوٗلیت واتہِ ہا۔ یِہوٚے چھِ میسیج یوٗتھ خٲطرٕ حظ۔ بس، تُہُنٛد چھُس بہٕ سٮ۪ٹھاہ سٮ۪ٹھاہ، ایوب صٲب، عمران صٲب، تۄہہِ کوٚڑوٕ پَنُن ٹایم۔ أسۍ چھِ تُہُنٛد شُکُر گُزار کہِ تۄہہِ دیُتوٕ کینٛہہ ٹایم اَسہِ سۭتۍ۔ أسۍ چھِ تُہُنٛد۔ السلام علیکم۔ اَسہِ وَژھِ دِلہٕ یہِ سون أزیُک یہِ ڈِبیٹ، یِمَن سۭتۍ حظ اَسہِ وٕنہِ أسۍ کَتھ باتھ کَران، یہِ پَسنٛد آمُت حظ۔ اَتھ منٛز ہیٚکہِ اَسہِ اُتار چڑاو گٔژھِتھ، مگر اَتھ اُتار چڑاو دوٗر کَرنہٕ خٲطرٕ چھِ اَسہِ تُہٕنٛدِ کنٹرٛبیوٗشنٕچ ضوٚرَتھ۔ اور انشاء اللہ الرحمن اِن فیوٗچر تہِ چھُ اَسہِ پروگرامِنٛگ، یِتھی ڈِبیٹٕس، ڈِفرَنٛٹ چیٖز یِم مےٚ آلریڈی تۄہہِ سۭتۍ اَمہِ برونٛٹھ تہِ ووٚن کہِ سٲنۍ یِم پروگرام آسَن، یِم آسَن واریاہ ڈِفرَنٛٹ۔ یہِ باقٕے یوٗٹیوٗبٲرٕس چلاوان چھِ باقٕے سِسٹَم منٛز، بہٕ چھُس نہٕ کٲنٛسہِ خلاف اوٚنٛگُج تُلان حظ کینٛہہ۔ صرف یہِ چیٖز کہِ اگرے أسۍ یہِ یوٗٹیوٗب یا کانٛہہ چیٖز، فیس بُک، کانٛہہ تہِ سوشَل میٖڈیاہُک کانٛہہ چیٖز چلاوان چھِ، اَمہِ سۭتۍ گٔژھ صحیح اِنفارمیشَن واتٕنۍ ہر کٲنٛسہِ نِش۔ یہِ چھُ سون کاز حظ۔ دوٚیِم کَتھ چھِ کہِ یُس سون سِسٹَم اَکھ چھُ، اَتھ سِسٹَمَس منٛز روزنہٕ خٲطرٕ چھِ اَسہِ ضروٗری پبلِکٕچ ضوٚرَتھ، پبلِک ریسپانڈٕچ چھِ اَسہِ ضوٚرَتھ حظ۔ أسۍ وٕچھو کہِ مطلب یُس چیٖز اَسہِ منٛز آز تامَتھ 100 ؤری، 200 ؤری، 250 ؤری پٮ۪ٹھٕ کینٛہہ رانٛگ، وٕنی ٲسۍ کَتھ کَران کہِ رانٛگ ایلِمٮ۪نٛٹٕس یِم سانٮ۪ن ماینٛڈَس منٛز چَلان چھُ، باقٕے چیٖزَن منٛز چَلان چھُ، سُہ نٮ۪بَر کَڑنہٕ خٲطرٕ چھُ اَسہِ ریالٹی کُن گژھُن۔ ریالٹی میٖنٕز چھُ کہِ سُہ چیٖز جس پرپز کے لیے ایک ہیومن بینگ کو تیار کرنا پڑا، یعنی کہِ ییٚتٮ۪تھ أمِس لقب آو دِنہٕ، لقد خلقنا الانسان من احسن تقویم۔ یا واریاہَن جایَن تہِ آو وَننہٕ، مےٚ ہسا بَنومُکھ ژٕ ساروی کھۄتہٕ عمدہ، ژٕ ہسا بَنومُکھ مےٚ ساروی کھۄتہٕ سپیشَل، ساروی کھۄتہٕ چیٖز۔ مگر یہِ سپیشلسٹی یۄس أمِس منٛز، یہِ سپیشَل چیٖز اَکھ أمِس منٛز، یہِ أمِس ہیوٗمَن بیٖنٛگَس منٛز ترٛاونہٕ آو، اَتھ بارَس منٛز کَرٕنۍ رِسٔرٕچ۔ یہِ سونٛچو أسۍ، أسۍ وٕچھو أسۍ کَتٮ۪تھ چھِ صحیح، أسۍ کَتٮ۪تھ چھِ غلط۔ صرف چھُ اَسہِ مُدعا تہٕ مقصد یُتُے کہِ یہِ سمجھنٕچ کوٗشِش کرو، أسۍ دِمو تۄہہِ برونٛٹھ کَنہِ حظ یہِ میسیج حظ۔ باقٕے اگرے بیٚیہِ تہِ چھُس بہٕ وَنان، اگرے بیٚیہِ تہِ اگرے اَسہِ منٛز کانٛہہ غلطی یا کوتٲہی تۄہہِ وٕچھوٕ، تَمہِ خٲطرٕ چھُس بہٕ معذرت خواہ، خاص کر بہٕ ظفر بٹ۔ اور اِن فیوٗچر کرو أسۍ، اگرے تۄہہِ باسان چھُ أسۍ چھِ کُنہِ چیٖزَس منٛز حظ رانٛگ پَکان یا کینٛہہ چیٖز چھِ أسۍ غلط حظ کران، تَمہِ خٲطرٕ کٔرِو کومٮ۪نٛٹٕس اَسہِ۔ یہِ پروگرام، یہِ سٲنۍ اَکھ شخصیت، اَکھ مُلاقات برونٛٹھ پَکناونہٕ موٗجوٗب، کَنٹِنیوٗ وٕچھنہٕ موٗجوٗبَن چھُس بہٕ رِکوٮ۪سٹ تۄہہِ بیٚیہِ کَران، یۄس سٲنۍ یوٗٹیوٗب چَنَل چھِ، یعنی کہِ یَتھ گِفٹ آف صوٗفیت ناو چھُ، یہِ کٔرِو تُہۍ سَبسکرایب، لایِک ٲسِو دِوان حظ، پَنٕنۍ کومٮ۪نٛٹٕس ٲسِو دِوان۔ یہِ ہیٚکِو تُہۍ سٲنِس فیس بُک پیجَس پٮ۪ٹھ تہِ ایٚویلیبٕل گٔژھِتھ۔ ظفر بٹ چھُس بہٕ پانہٕ حظ آفِشَل چلاوان پَنُن، تَتھ پٮ۪ٹھ تہِ ہیٚکِو تُہۍ یہِ وٕچھِتھ۔ تۄہہِ چھُو موسٹ welcome. باقٕے السلام علیکم ورحمۃ اللہ۔